پٔتمِس سبقس اندر آیو اخیرس اندر یہِ چیٖز کہِ تُہۍ کٔرِو حظ یِمن برونٛہہ کنہِ بیان دُنیاوی زندگی ہٕنٛز مثال۔ کہِ تَمِچ مثال حظ چھِ یِتھ پٲٹھۍ، آسمان ترٛوو اللہ پاکن روٗد، سُہ پیوٚو زٔمیٖنَس، زٔمیٖن گٔے تر، تَمہِ منٛز کھوٚت سبزٕ، آیہِ بظٲہِر زندگی، سجے زٔمیٖن۔ لیکن اَمہِ پتہٕ ہسا آو اَتھ ہرُد، یہِ ہوٚکھ یہِ گاسہٕ، یہِ ژھیوٚن، ؤسۍ پیوٚو، ہوا آو، تٔمۍ نیوٗ وُڈٲوِتھ۔ فرماوان، یِہوٚے چھِ دُنیٲوی زندگی ہٕنٛز مثال۔ کینٛژن دۄہن چھِ زیٖنتٕکۍ چیٖز، اَمہِ پتہٕ چھُ فنا۔ اور فرمووُکھ، مال تہٕ اولاد، یہِ ہسا چھُ دُنیٲوی زندگی ہٕنٛز زیٖنت۔ نہ چھُ مال باقٕے روزن وول، نہ روزن اولاد باقٕے۔ البتہ باقٕے روزن وٲلۍ چھِ صالحات، نیک اعمال، تِمٕے روزن باقٕے۔ باقٕے چھِ پرٛٮ۪تھ کُنہِ چیٖزس فنا۔ اعمال چھِ ہر وقتہٕ۔ یُس مےٚ اَمہِ برونٛہہ تہِ کوٚر عرض، نبی علیہ السلام فرموو، دُنیاہَس منٛز یِتھ چھِ اِنسان ترٛٮ۪ن چیٖزَن سۭتۍ تعلق بڑاوان، تِمو ترٛیٚیو منٛز چھُ اکھ اعمال۔ اعمال چھِ أمِس مرنہٕ وِزِ تہِ سۭتۍ روزان، مرنہٕ پتہٕ قبرِ منٛز تہِ سۭتۍ روزان، محشر کِس مٲدانس منٛز۔ بلکہِ چھُ حدیث پاکس منٛز آمُت، کینٛہہ اعمال چھِ تِم تہِ، یِم زن انسان سٕنٛدِ خٲطرٕ سُفٲرِش کرن اللہ پاک سٕنٛدِ دربارس منٛز، اے الہ العالمین خدایا، یہِ ترٛاوُن سا جنتس۔ اعمال چھِ بہرحال باقٕے روزن وٲلۍ۔ فرمووُکھ، اُمید تھٲیزیو اللہ تبارک و تعالیٰ سٕنٛز نیک اعمالن، بیٚیہِ کُنہِ چیٖزٕچ تھٲیزیو نہٕ اُمید کینٛہہ۔ اتھ اندر آو چنانچہ تصور ٲخرتُک کہِ ثواب، اجر، یہِ ہسا ترِ ٲخرتس منٛز۔ اللہ تبارک و تعالیٰ فرماوان، سُہ دۄہ پٲیِو تُہۍ اصل پٲٹھۍ یاد، یوم نسیر الجبال، سُہ دۄہ پٲیِو تُہۍ یاد، ییٚلہِ أسۍ بال پکناوہوکھ۔ سیوٚدُے کتھا، یِم بال چھِ، یوٗت بوٚڑ اکھ اللہ تعالیٰ سُنٛد مخلوق، یِم کمہِ آیہِ پکن؟ قرآن پاکن سمجھو سُہ تہِ، یِم کِتھ پٲٹھۍ پکن، لیکن پکن ضروٗر۔ چنانچہ أکِس موقعس پٮ۪ٹھ فرمووُکھ، وترى الجبال تحسبها جامدة، ژٕ ہسا چھُکھ یِمن بالن وٕچھان اور ژےٚ چھُ یہِ سمجھ یِوان، یِم چھِ بڑٕ مضبوٗطی سان جٔمِتھ۔ ٹھیٖک۔ وَهِيَ تَمُرُّ مَرَّ السَّحَابِ، مگر اکھ دۄہ چھُ یِنہٕ وول، یِم ہسا یِن پکناونہٕ، یِم پکن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اوٚبرٕ لنٛگ چھُ پکان۔ اور قرآن پاکن سمجھو سُہ مختلف جاین، بیٚیہِ کیٛاہ جایہِ فرموو، وَتَكُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ۔ ژٕ ہسا وٕچھکھ یِم بال یِتھ پٲٹھۍ ییر دونن وول، پھمب دونن وول پھمب چھُ دونان۔ سُہ چھُ آسان پتہٕ وُڑان ہوہَس اندر سُہ پھمب تہنٛدِ دوننہٕ سۭتۍ۔ یِتھے پٲٹھۍ ہسا کرِ گۄڈٕ یِمن پہاڑن فنا اللہ تبارک و تعالیٰ، ریزٕ ریزٕ کرِ یِمن پہاڑن۔ امہِ پتہٕ واو طوفان تُلِتھ، پتہٕ ہسا وۄتھِ یِتھے پٲٹھۍ پھمبے پٲٹھۍ نژِ اور پھٲلاوِ اللہ پاک اتھ سٲرسٕے۔ کُنہِ جایہِ روزِ نہٕ تھزر، کُنہِ جایہِ روزِ نہٕ تھزر، کُنہِ جایہِ روزِ نہٕ سنجر، صاف میدان ہسا بنایہِ اللہ پاک۔ تی چھُ ونان، وَيَوْمَ نُسَيِّرُ الْجِبَالَ۔ سُہ دۄہ ہسا چھُ ییٚمہِ دۄہ أسۍ بال پکناوہو۔ برابر آسن بال پکان، زن آسہِ اوٚبرٕ لنٛگ پکان آسان۔ وَتَرَى الْأَرْضَ بَارِزَةً۔ اور ژٕ ہسا وٕچھہن زٔمیٖن بالکل ننٛگے۔ ننٛگے مطلب کیٛاہ گوٚو؟ یعنی اتھ پٮ۪ٹھ آسہِ نہٕ کٕہٕنۍ چیٖز، یُس مےٚ وۄنۍ ووٚن۔ یہِ آسہِ بالکل ذرہ ذرہ ییٚلہِ آسن یِمن بالن گٔمٕتۍ، تَمہِ پتہٕ آسن یِم یِتھ پٲٹھۍ رۄبِ کایناتن پھٔہلٲومٕتۍ اتھ زٔمیٖنس پٮ۪ٹھ، کہِ اتھ آسہِ اکوے تہہ لٔگِتھ، یہِ آسہِ صاف چٹیل میدان۔ یُس امہِ برونٛہہ تہِ شروعس اندرے پٔرِو، اللہ پاک چھُ فرماوان، یتھ دُنیاہس، انا جعلنا ما علی الارض زینة لها لنبلوهم ایہم احسن عملا۔ دُنیاہس منٛز یہِ کینٛژھا چھُ، یہِ چھُ بس سجاوٹُک اکھ چیٖز، امتحانن خٲطرٕ، انسانن خٲطرٕ چھُ امتحان۔ وانا جاعلون ما علیہا صعیدا جرزا۔ یہِ کینٛژھا زٔمیٖنس پٮ۪ٹھ چھُ، أسۍ ہسا کرو اکہِ دۄہ یہِ سورُے کرو صاف، أسۍ بناوو کُنُے میدانا۔ بہرحال اللہ تعالیٰ فرماوان، یِہوٚے ہسا سپدِ معاملہٕ۔ وحشرناہم، اور تَمہِ پتہٕ ییٚلہِ یہِ معاملہٕ گژھِ کہِ پہاڑ یِن ریزٕ ریزٕ کرنہٕ، زٔمیٖنَس پٮ۪ٹھ روزِ نہٕ کٕہٕنۍ چیٖز، صاف آسہِ زٔمیٖن۔ یہِ چھُنہٕ بالَن ہُنٛدُے یوت معاملہٕ کینٛہہ، کٕہٕنۍ چیٖز آسہِ نہٕ، کُل کوٚٹ روزِ نہٕ، یِتھَے پٲٹھۍ سَنٮ۪ر وۄگنیٛار روزِ نہٕ۔ دُنیاہَس منٛز یہِ کینٛژھا چھُ، پَنُن کٕہٕنۍ چیٖز روزِ نہٕ، صاف مٲدان گژھِ۔ اور تَمہِ پتہٕ ہسا کَروکھ أسۍ یِم سٲری جمع، سٲری کَروکھ جمع۔ فلم نغادر منهم احدا، اور جمع کَروکھ أسۍ اَمہِ اندازٕ یِم کہِ اکھ تہِ ترٛاوہون نہٕ یَلہٕ کینٛہہ، سٲری آسن جمع۔ کَتہِ؟ أتھۍ مٲدانس منٛز، أتھۍ مٲدانس منٛز سٲری آسن جمع۔ کتھ حالتس منٛز؟ وعرضوا على ربك صفا۔ سٲری ہسا یِن پیش کرنہٕ اللہ پاک سٕنٛدِس دربارس منٛز کھڑا گٔژھِتھ صفن ہٕنٛز شکلہِ اندر، صفن ہٕنٛز شکلہِ اندر۔ چنانچہ حدیث پاکس اندر چھُ آمُت یہِ مضموٗن کہِ نبی علیہ الصلوۃ والسلامو فرموو، محشرُک مٲدان ییٚلہِ اللہ تبارک و تعالیٰ بنایہِ، کتھ بنایہِ، کِتھ پٲٹھۍ بنایہِ، بہرحال تمہِ پتہٕ لگن صف اللہ پاک سٕنٛدِس دربارس منٛز، بے ترتیٖب بہرِ نہٕ کٕہٕنۍ تہِ روزنس، اس لیے لگن صف۔ اور ییٚلہِ صف یِن گٔنٛزرن، تِم ہسا آسن ٹوٹل 120 صف۔ آدم علیہ الصلوۃ والسلام سٕنٛدِ پٮ۪ٹھ برابر نبی علیہ الصلوۃ والسلام سٕنٛز اُمت ہٮ۪تھ، تِم سٲری اُمت، سٲری اِنسان آسن 120 صف ٹوٹل۔ سُہ کوٗتاہ بوٚڑ آسہِ مٲدان، تُہۍ سوٗنٛچِو پانے، یَتھ منٛز پوٗرٕ تمام اُمتن، تمام اِنسانن کۭتیاہ صف آسن؟ اور نبی علیہ السلام فرموو، تَتھ منٛز آسن 60 صف نبی علیہ الصلوۃ والسلام۔ انی مکاثر بکم الامم، او کما قال علیہ السلام۔ نبی علیہ الصلوۃ والسلام فرموو، اَسہِ ہسا چھِ اُمت ہسا چھِ اَسی اللہ پاکن زیادٕ دِژمٕژ۔ یہِ ہسا چھِ اَسہِ فضیلت۔ 60 صف آسن اُمت کٔمۍ سٕنٛز؟ نبی پاک صلی اللہ علیہ وسلم، 40 آسن باقی۔ بہرحال فرموو، صفن ہٕنٛز شکلہِ منٛز گژھن اللہ تبارک و تعالیٰ سٕنٛدِ دربارس اندر۔ اللہ اکبر۔ لقد جئتمونا کما خلقناکم اول مرة۔ اللہ تبارک و تعالیٰ چھُ فرماوان، ٲیوٕ تُہۍ اَسہِ نِش، ٲیوٕ تُہۍ، لقد جئتمونا، تُہۍ ٲیوٕ اَسہِ نِش ٹھیٖک تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ تُہۍ پٲدٕ کریایوٕ گۄڈٕنِکہِ پھِرِ۔ یعنی وۄنۍ آیوٕ تُہۍ دُبارٕ اَسہِ نِش کَتھ حالتَس منٛز؟ ییٚلہِ یہِ معاملہٕ گژھِ نا، صفن ہٕنٛز شکلہِ منٛز لگن، اللہ پاک کیٛاہ وَنہِ وۄنۍ مُخاطب بنٲوِتھ سارنٕے اِنسان، ٲیوٕ دُبارٕ اَسہِ نِش، یِتھ پٲٹھۍ أسۍ گۄڈٕنٮ۪تھ پٲدٕ، یعنی کٕہٕنۍ فرق چھَنہٕ۔ چنانچہ مفسرین چھِ اَتھ اندر سۄ روایت ییٚتٮ۪نَس نقل کران، سۄ مشہوٗر روایت، حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ نقل کران، نبی پاک صلی اللہ علیہ وسلم فرموو کہِ محشرُک مٲدان آسہِ اَمہِ انداز کہِ سٲری لُکھ آسن پکان اللہ پاک سٕنٛدِس دربارس اندر حساب کتابہٕ خٲطرٕ، لیکن کھۄرن آسہِ نہٕ لٲگِتھ، ننگے پاؤں، ننگے پاؤں نہیں بلکہ ننگے بدن۔ بدنس تہِ آسہِ نہٕ لباس، نہ آسہِ کھۄرن چپلہِ بوٗٹھ، نہ آسہِ پوٗرٕ بدنس کٕہٕنۍ، کُنہِ بدنہٕ کِس کُنہِ حصہٕ آسہِ نہٕ لباس۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا ییٚلہِ یہِ مضموٗن بوٗز، سُہ گٔے حٲران۔ سیوٚدُے کتھا، یہِ چھِ حٲرانی لایق۔ یا رسول اللہ صلی اللہ علیہ وسلم، مرد و زن آسہِ نا سٲری؟ ووٚنُکھ، آ، مرد و زن آسن سٲری بے لباس۔ ووٚنُکھ، نہ حض، یہِ چھُ عجیٖب معاملہٕ۔ سیوٚدُے کتھا، عجیٖب معاملہٕ۔ مرد تہٕ زن ییٚلہِ زن یکجا آسن حساب کتاب خٲطرٕ، بیٚیہِ آسہِ نہٕ کٲنٛسہِ کانٛہہ لباسٕے لٲگِتھ، ٲخٕر حیاہُک چھُ معاملہٕ۔ نبی علیہ الصلوۃ والسلام فرموو، عائشہ، معاملہٕ آسہِ اَمہِ کھۄتہٕ تہِ سخت کہِ اکھ آسہِ اکھ أکِس کُن دِیہِ ہے نظر۔ معاملہٕ آسہِ اَمہِ کھۄتہٕ زیادٕ سنگیٖن کہِ اکھ سونٛچہِ ہا، بہٕ وٕچھٕ ہا کٔمِس کُن۔ کیٛاہ مطلب؟ سارنٕے آسہِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ پنٕنۍ فِکر تَمہِ اعتبار دامن گِر۔ ترٛٲیِو تُہۍ، مطلب، یہِ چھُنہٕ اِنسانَس تصور تہِ یِوان۔ یہِ چھِ أسۍ بوزان، یہِ چھُ قرآن پاک حالانکہ۔ لیکن أسۍ چھِ سونٛچان کہِ سۄ بھیانک حالت کِژھ آسہِ۔ قرآن پاک چھِ تبدیلی، مےٚ کوٚر واریاہ پھِرِ، مطلب، بہٕ چھُس پانہٕ تہِ اَتھ بارَس منٛز یقیناً مُجرِمٕے۔ ییٚمہِ وقتہٕ اِنسان سنجیدگی سان چھُنہ قرآن پاک کِس کُنہِ مضموٗنَس سَنان، سُہ چھُ تیوٗت اثر انداز گژھان، لیکن سنجیدٕ ییٚلہِ واریاہ گژھِ۔ تُہۍ سوٗنٛچِو، یہِ ہولنٲکی کۭژاہ آسہِ کہِ زٔنۍ چھِ برٛونٛہہ کَنہِ، دٔچھُن کھووُر، ییٚتہِ چھِ وٕچھان تُہۍ کَمہِ اعتبار کیٛاہ کیٛاہ چھُ اِنسانَس گژھان، کۭژاہ بد نظری، کیٛاہ کیٛاہ گژھان، سٲلِم چھِ وۄنۍ برٛونٛہہ کَنہِ۔ مرد تہٕ زن تہِ اور عجیٖب صوٗرت حال چھِ۔ فرمان، معاملہٕ آسہِ یوٗت سنگیٖن۔ اللہ اکبر۔ کیا ہے قرآن پاک میں ہے نا دوسری جگہ کہ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس آسہِ پَنٕنۍ سۄ حالات یۄس تٔمِس بیٚکِس نِش بے نیاز۔ کیٛاہ مطلب؟ سُہ آسہِ پننِسٕے پانَس وَدان کٲشِر پٲٹھۍ۔ کیٛاہ آسہِ؟ شأن یغنی۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ پَنٕنۍ پَنٕنۍ حالات، یُس نہٕ تٔمِس بیٚکِس کُن دی وٕچھنہٕ۔ اللہ اکبر۔ بہرحال فرمووُس، معاملہٕ آسہِ اَمہِ کھۄتہٕ سنگیٖن کہِ اکھ کیٛاہ وٕچھِ بیٚکِس۔ حالانکہ یہِ چھِ حقیٖقت، دُنیاہَس منٛز تہِ چھِ یِم تجرُبہٕ گژھان۔ ییٚلہِ اِنسان پریشان چھُنہ آسان، پریشان آسان، تٔمِس چھُنہٕ پَتہٕ نظرِ یِوان کِہیٖنۍ۔ یعنی سُہ چھُ آسان تٔمِس برونٛٹھ کِنۍ خبر کیٛاہ کیٛاہ آسان سپدیومُت، لیکن تٔمِس چھُنہٕ کٕہٕنۍ چیٖز نظرِ یِوان وٕچھنہٕ باوجوٗد۔ یہِ گٔے دُنیاہٕچ لۄکٕٹ پریشٲنی۔ یہِ چھُ محشرُک مٲدان، یہِ چھُ لۄکُٹ معاملہٕ۔ بہرحال، یہِ چھُ فرماوان، ٲیوٕ تُہۍ اَسہِ نِش، پرٛٮ۪تھ کانٛہہ سُہ نفر گژھِ دُبارٕ زِندٕ، ییٚمۍ دُنیاہَس اندر چاہے اَکوے شاہ تہِ کیٛازِ اوس نہٕ تٔمۍ یَتھ دُنیہٕچہِ زندگی اندر دُنیاہَس منٛز کھولمُت یا وولمُت۔ سُہ یی دُبارٕ ضروٗر پٲدٕ کرنہٕ۔ دوٚیِم مطلب چھُ اَتھ کیٛاہ سا، تِتھَے پٲٹھۍ ٲیوٕ نا یِتھ پٲٹھۍ چھُ اصل منکرین بعث، یِم قیامتٕکۍ منکر، یِم انکار ٲسۍ کران، دپان ٲسۍ، ہتھ حظ، أَإِذَا كُنَّا عِظَامًا نَخِرَةً۔ نہ حظ، ییٚلہِ أسۍ أڈجہِ آسن، پرٛانہِ أنمٕژ آسن أڈجہِ، کُنی آسہِ نہٕ کِہیٖنۍ روٗدمُت، أسۍ کِتھ پٲٹھۍ یِمو دُبارٕ زِندٕ کرنہٕ؟ تِمن وَنہِ اللہ پاک، ٲیوا وۄنۍ تِتھَے پٲٹھۍ یِتھ پٲٹھۍ، یعنی مےٚ سوزایمو پیغمبر، یِمو تۄہہِ یہِ پیغام بوزناوو، تُہۍ یِیِو دُبارٕ بیٚیہِ زِندٕ کرنہٕ۔ حالانکہ گۄڈٕنِکۍ پھِرِ چھُ زِندٕ کَرُن مُشکِل، بظٲہِر اگر کَرِ تہِ کانٛہہ، گۄڈٕنِکۍ پھِرِ یۄس کٲم کَرِ، سۄ چھِ مُشکِل۔ ییٚلہِ دُبارٕ کَرِ، سۄ چھِ سہل، اَکہِ پھِرِ چھُ آسان کوٚرمُت۔ اسے فرمووُکھ، اَسے گۄڈٕ وَنیو انبیاء کرامو تۄہہِ بوزناو یہِ چیٖز، تُہۍ ٲسِو شک کران، ٲیوا وۄنۍ؟ وۄنۍ کیٛاہ وَنہِ؟ خاموش۔ اور علماء چھِ یہِ تہِ سمجھاوان، اَتھ چھُ بیٛاکھ مطلب یہِ تہِ، یِتھ پٲٹھۍ دُنیاہَس منٛز تُہۍ گۄڈٕنٮ۪تھ آیوٕ خٲلی اَتھٕ، کِہیٖنۍ اوس نہٕ، کِنہٕ اوسا کانٛہہ چیٖز؟ کِہیٖنۍ اوسوٕ نہٕ سۭتۍ، آز آیوٕ تُہۍ واپس، ہاں؟ بیٚیہِ واپس۔ سکندر یُس اوس، سکندر فاتح چھِ تٔمِس لیکھان، تٔمِس اوس جنوٗن دُنیا فتح کرنُک۔ کیٛاہ اوسُس؟ جنوٗن اوسُس دُنیا فتح کرنُک۔ أکِس موقعس پٮ۪ٹھ ووٚن تٔمۍ، دوٚپُن، ہے، بہٕ کرٕ ہا یہِ پوٗرٕ دُنیا کرٕ ہا بہٕ ختم، لیکن اکھ چیٖز گوٚژھ گژھُن کہِ بہٕ گوٚژھُس نہٕ مَرُن۔ کٔر تٔمۍ تَمہِ خٲطرٕ کوٗشِش، ہے، مےٚ ؤنۍ تو کانٛہہ تیُتھ کانٛہہ دَوا وَوا، یُتھ بہٕ ییٚتی روزٕ ہا۔ بہرحال، ژھانٛڈان ژھانٛڈان ووت أکِس جایہِ، دوٚپُس، ہے، مےٚ وَن تہٕ سا، بہٕ چھُس یَژھان یہِ زِندٕے روزُن۔ دوٚپمَس، ہے، یہِ کَتہِ چھُ پاسِبل؟ یہِ چھُنہٕ پاسِبل۔ دوٚپُس، نہ، نہ، یہِ چھُنہٕ پاسِبل۔ گوٚو کَس تامَتھ نِش؟ دوٚپُس، یہِ چھِنہٕ کِتابٕے کہِ اَکھ اِنسان کیٛاہ ہیٚکہِ یِتھ پٲٹھۍ زِندٕ روٗزِتھ۔ دُنیاہَس منٛز یُس تہِ آو، تٔمِس چھُ اَمہِ دُنیا منٛز نیرُن۔ دوٚپُس، بلکہِ مےٚ چھُ باسان، خبر آثار باسے سا، الہام اوس سا، کیٛاہ وجہ؟ دوٚپنَس، ژےٚ چھُے نہٕ زیادٕ زِندگی۔ کٔمِس؟ ہُہ کیٛاہ اوس ژھانٛڈان؟ یہِ اوس ژھانٛڈان واریاہ زِندگی۔ ہُمۍ کیٛاہ دوٚپنَس؟ مےٚ چھُ باسان، ژےٚ چھُے بِلکُل نزدیٖک۔ دوٚپنَس، تَمہِ دۄہ کیٛاہ معاملہٕ آسی ژےٚ؟ کٔمِس ووٚنُن؟ دوٚپنَس، تَمہِ دۄہ کیٛاہ معاملہٕ آسی ژےٚ، ییٚلہِ زٔمیٖن آسی ترٛامُو اور چھت آسی سۄنُک۔ چھت آسی۔ دوٚپنَس، تَمہِ دۄہ کیٛاہ معاملہٕ آسی؟ یاد ژےٚ آسی حالت۔ بہرحال، ییٚمہِ دۄہ ووٚن أمۍ خبر کیٛاہ تہٕ وَنان، زٔمیٖن کَتہِ گٔے ترٛامٕچ پٲدٕ؟ چھت کَتہِ گوٚو کَمیُک؟ سۄنُک پٲدٕ۔ بہرحال، أکہِ موقعس پٮ۪ٹھ درٛاو یہِ، یہِ ہسا یہِ 33 وُہُر اوس یہِ تَمہِ وقتہٕ، اوس بِلکُل لۄکُٹ، غالباً اوس 33 وُہُرٕے۔ سفرس منٛز۔ یہِ اوس بڑٕ بہادُر، یہِ اوس نہٕ فوجس سۭتۍ تہِ بسا اوقات پکان۔ بہرحال چھُ پکان یہِ، بیٚیہِ چھُس نفرا سۭتۍ۔ یہِ ووت ریگِستانس منٛز، وتھ رٲو، برونٛہہ ٲسۍ ریگِستانٕے یوت آسان۔ وتھ رٲو، یہِ چھُ پریشانہِ حال، یہِ چھُنہٕ اَتھی یِوان، یہِ کَتہِ چھُ۔ ییٚلہِ واریاہ زیادٕ پریشان گوٚو، یہِ گوٚو بٮ۪مار۔ کُس گوٚو؟ أمِس کھوٚت بُخار، یہِ گوٚو پریشانہِ حال۔ بُخار گوٚو زبردست۔ أمۍ ووٚن، دوٚپنَس، ہے، بہٕ چھُس دَپان کُنہِ طریٖقہٕ واتنٲیتو مےٚ پنٛنِس علاقَس منٛز، واتناو ژٕ مےٚ۔ اَمہِ پَتہٕ دوٚپنَس، ہے، وۄنۍ کر سا کٲم، مےٚ چھُ بُخار باسان، مےٚ ترٛاو سا ژٕ پَتھر۔ أمۍ دوٚپ، بادشاہ سلامت، کَتہِ ترٛاوہون پَتھر؟ أمِس یُس یہِ اوس نا جاکٮ۪ٹ لٲگِتھ، یُس أمِس دَپان، زِرہ ترٛاوُن پَتھر، یہِ چھُ ترٛامُو۔ ترٛووُن أتھۍ پٮ۪ٹھ کَلہٕ۔ کَتھ پٮ۪ٹھ؟ أتھۍ پٮ۪ٹھ، آ، أتھۍ پٮ۪ٹھ ترٛووُن کَلہٕ۔ اَمہِ پَتہٕ تاپہٕ کرٛاے چھِ، دوٚپُن، یَتھ چھِ تاپہٕ کرٛاے۔ أمِس اوس سُہ، چھُنہ آسان سُہ، پٮ۪ٹھ سُہ آسان سُہ چھاتہٕ ہیوٗ، بادشاہَن چھُنہ سُہ چھاتہٕ آسان، تَتھ اوس سۄن لٲگِتھ۔ دوٚپُن، أمِس چھُ سایہِ کَرُن، اوٚنُن سُہ وٲلِتھ ہُمہِ پٮ۪ٹھ تہٕ کوٚرنَس سایہِ۔ یہِ چھُ وۄنۍ بِہِتھ أتھۍ پٮ۪ٹھ، ہُمِس چھَنہٕ پَیی۔ بہرحال، تٔمۍ کوٚر اَندِ، فرشُک تہِ انتظام تہٕ پٮ۪ٹھٕ سایُک تہِ انتظام۔ تہٕ أمِس پیٚیہِ نظر اچانک أمِس سۄن کلس پٮ۪ٹھ، بہٕ چھُس شۄنٛگِتھ۔ اصل گوٚو أمِس ذہن، سۄن اوس أمِس کلس پٮ۪ٹھ وِزِ وِزِ آسٲنی سایہِ کہِ اعتبار۔ ییٚلہِ أمۍ وُچھ پنُن پان ترٛامس پٮ۪ٹھ، اتہِ پیٚیَس نظر کلس پٮ۪ٹھ کیٛاہ وُچھُن۔ دوٚپُن، ہے رلیو، کتھ ہے رلے۔ تٔمۍ دوٚپُس، ہے وۄنۍ کر اکھ چیٖز کٲم، بہٕ وَنَے کینٛہہ کتھٕ اہم۔ تتھ منٛز کریو تٔمۍ واریاہ کوٗشش، دوٚپنس، بہٕ کرٕ ہا ماجہِ سۭتۍ ملاقات۔ تۄہہِ چھا سمجھ یِوان؟ یعنی أمۍ کرے واریاہ، واریاہ کوٗشش۔ بہرحال، ییٚلہِ أمِس باسیو، دوٚپُس، نہ حظ، سۄ چھَنہٕ کِتابٕے، کٕہٕنۍ چیٖز گژھِ نہٕ۔ پتہٕ کرے أمِس أمۍ کینٛہہ نصیحت، دوٚپنس، اکھ نصیحت چھےٚ یہِ تہِ، ییٚلہِ بہٕ وۄنۍ مَرٕ، مےٚ ووت وقت، ییٚلہِ بہٕ وۄنۍ مَرٕ، میٲنۍ اَتھٕ تھٲیزیو نٮ۪بر کُن۔ کیٛاہ تھٲیزیو؟ مٕژرِتھ تھٲیزیو اَتھٕ۔ کیٛازِ؟ دوٚپنس، دُنیاہَس گژھِ پتہ لگُن۔ آوُس نہ وۄنۍ سمجھ، اصل پٲٹھۍ آوُس سمجھ، اوٚتام اوسُس جنوٗن سوار، بہٕ کرن دُنیا فتح، دُنیاہَس گژھِ پتہ لگٕنۍ۔ سکندر ہیوٗ نفر تہِ درٛاو ییٚمہِ دُنیا منٛز خٲلی۔ اللہ فرماتے وۄنۍ، "کما خلقناکم اول مرہ"، یِتھ پٲٹھۍ تۄہہِ أسۍ گۄڈٕنِکہِ پھِرِ پٲدٕ کریوٕ، کٕہٕنۍ اوس نہٕ سۭتۍ، تنہا تنہا صرف پنُن وجوٗد ٲسوٕ۔ آز تہِ ٲیِو تُہۍ تِتھَے پٲٹھۍ بیٚیہِ اَسہِ برونٛٹھ کُن پنُن وجوٗد ہوت، وجوٗدٕے ہوت ہٮ۪تھ، نہ چھُو مال سۭتۍ، نہ چھُو اولاد سۭتۍ، کٕہٕنۍ، بالکل نہٕ۔ فرادا تنہا ٲیِو۔ "بل زعمتم ان لن نجعل لکم موعدا"۔ بلکہ تۄہہِ اوسوٕ یہِ سمجھمُت کہ ہم نے تمہارے لیے کوئی وعدے کا وقت مقرر ہی نہیں کیا ہے۔ اَسہِ اوس نہٕ تُہنٛدِ خٲطرٕ کانٛہہ وعدُک دۄہ کوٚرمُت متعین، یعنی قیامتُک دۄہ۔ یا چھِ موعدس بیٛاکھ ترجمہٕ، اَسہِ اوس نہٕ تُہنٛدِ خٲطرٕ وعدٕچ کانٛہہ جاے کٔرمٕژ متعین کینٛہہ، یعنی محشرُک مٲدان۔ تُہۍ چھِو دَپان، سُہ کَتہِ گوٚو محشرُک مٲدان؟ سُہ کَتہِ گٔے قیامت؟ سُہ کَتہِ گوٚو؟ تُہۍ ٲسِو یہِ خیال کران، ٲیوا وۄنۍ؟ "ووضع الکتاب"، وۄنۍ کِتاب یی پھٲلاونہٕ، نامہ اعمال یی نٮ۪بر کرنہٕ، نامہ اعمال یی نٮ۪بر کرنہٕ۔ یہ فرماتے ہیں۔ برونٛہہ کنہِ یی ترٛاونہٕ۔ "فتری المجرمین مشفقین مما فیہ"۔ بس، تُہۍ وٕچھِو تَمہِ وقتہٕ مُجرِم لُکھ پنٕنۍ نامہ اعمال، کِتابِ زندگی وٕچھِتھ، ییٚلہِ تِم اَتھ اندر وٕچھن کیٛاہ کیٛاہ چھُ درٕج، یِم کھوژان، یِمن وۄتھِ نٹھ۔ کیٛاہ وٕچھِتھ؟ یہِ نامہ اعمالس منٛز درٕج چھُ تہِ وٕچھِتھ۔ "مما فیہ"، اس چیز سے اتنا ڈریں گے جو اس کے اندر لکھا ہوا ہوگا۔ کیٛازِ فرشتہٕ چھِنہ نقل روزان کران، یہِ سٲلِم کتھ اندر چھُ؟ نامہ اعمالس اندر۔ بلکہ قرآن پاکس منٛز فرموو بیٚیہِ کِس جایہِ کہِ أسۍ ہسا ترٛاوو تٔمِس سُہ نٲلۍ، پرٛٮ۪تھ کٲنٛسہِ نفرس چھُ نامہ اعمال نٲلۍ، اَسہِ چھُ نظرِ یِوان کِتھ پٲٹھۍ کیٛاہ چھُ، کِتھ پٲٹھۍ۔ اللہ تعالیٰ فرموو قرآن پاکس منٛز، ییٚلہِ محشرُک مٲدان واتہِ، أسۍ کڑو سُہ تٔمِس نالہٕ منٛز نٮ۪بر تہٕ ترٛاوہوس برونٛٹھ کنہِ، "اقرأ کتابک"، پتہٕ دوٚپُس پَر۔ أکِس چھُے، اَسہِ چھُے نہٕ کِہیٖنۍ کوٚرمُت، یہِ چھُ ژےٚ پانہٕ کوٚرمُت تہٕ أکِس چھُے برونٛٹھ، پَر سا۔ ہسا پننِس پانس پانے حساب، پاس چھُکھا کِنہٕ رٕژر چھُتھا کوٚرمُت کِنہٕ اتٕڑ چھِتھ کٔرمٕتۍ۔ بہرحال، یہِ فرماوُن کھوژان، ژٕ مُجرِم لوٗکھ کھوژان تَمہِ دۄہ، یہِ تَتھ منٛز درٕج چھُ سُہ وٕچھِتھ۔ "ویقولون"، اور پتہٕ دِن کرٛٮ۪کھ، "یا ویلتنا"، ہاے افسوس، کۄس تاوَن۔ "ما لہذا الکتاب"، یتھ نامہ اعمالس گوٚمُت کیٛاہ؟ "لا یغادر صغیرۃ ولا کبیرۃ"، نہ چھِ أمۍ لۄکٹہِ کھۄتہٕ لۄکُٹ تہِ چھُم درٕج کوٚرمُت، بڑِ کھۄتہٕ، لۄکٹہِ کھۄتہٕ لۄکٕٹ کوتٲہی، بڑِ کھۄتہٕ بٔڑ کوتٲہی، نہ چھُن لۄکُٹ ترٛوومُت، نہ چھُن بوٚڑ ترٛوومُت، سٲلِمٕے چیٖز۔ أمِس پیٚیہِ اَمہِ موٗجوٗب یاد، اوٚتام اوس أمِس واریاہ مشرف۔ ییٚلہِ یہِ تَتہِ وٕچھ نہ وۄنۍ، پَتہٕ چھَنہٕ پٮ۪وان یاد، یہِ چھا مےٚ، چھا تہِ میون کِنہٕ دَپان، آ، یہِ تی چھُ۔ دَپان، نہ چھُ أمۍ لۄکُٹ گۄناہ ترٛوومُت، نہ چھُ۔ ہاں، "الا احصاہا"، سب کو شمار کیا ہے۔ سٲلِم چھُ أمۍ گٔنٛزرِتھ تھوٚومُت۔ "ووجدوا ما عملوا حاضرا"۔ فرماوان، "ووجدوا"، یِم ہسا لبن، "ما عملوا"، تتھ سٲرسٕے یہِ تِمو کوٚرمُت، "حاضرا"، سامنے موجود، برونٛہہ کنہِ آسہِ۔ اتھ متعلق چھِ لیکھان مختلف تشریح کہِ کیٛاہ لبن تِم پانس برونٛہہ کنہِ موجود۔ اہل اللہ چھِ فرماوان کہِ بعض اہل اللہ چھِ فرماوان، یہِ ہسا وٕچھ بعینی پنُن پان تی کران، یہِ پنُن پان وٕچھ یہِ تی کران، یہِ أمۍ دُنیاہس منٛز کوٚرمُت۔ سمجھ یِوان؟ گویا کہِ أمۍ سٕنٛز کیسٹ چلہِ۔ أمِس برونٛٹھ کنہِ چلہِ کٔمۍ سٕنٛز کیسٹ؟ تیٚلہِ وٕچھِ نہ، اہن حظ، یِہوٚے چھُ وٕچھان کہِ بہٕ کیٛاہ چھُس کران، یہِ کِتھ پٲٹھۍ وٕچھِ؟ ییٚلہِ یہِ وٕچھان چھُ بہٕ کیٛاہ چھُس کران، وہی کہہ رہے ہیں نا، یہ اپنے سامنے اپنے اعمال کو یہ خود، "ووجدوا ما عملوا"، یہِ لبہِ تہِ تِمن تمام اعمال یِم أمۍ کٔرمٕتۍ چھِ، حاضرا، سامنے موجود، کس شکل میں؟ یہِ ووٚن بعض اہل اللہ چھِ فرمان، یہِ لبہِ پانہٕ تِم اعمال تتہِ کران دُبارٕ۔ اگر أمۍ، اللہ تعالیٰ بچٲیِن، کانٛہہ بدکٲری چھِ کٔرمٕژ، یہِ چھُ تتہِ وٕچھان کیٛاہ؟ بہٕ پَنُن پان وٕچھان پانہٕ کران۔ اگر کٲنٛسہِ ہُنٛد حق چھُن کھیوٚمُت، بہٕ چھُس تَتہِ حق کھٮ۪وان۔ گویا کہِ أمِس برونٛٹھ کَنہِ لَگہِ أمۍ سٕنٛز زِندگی ہٕنٛز کیسٹ۔ کیٛاہ شکل آسہِ؟ بعض علماء فرماوان۔ اور بعض علماء چھِ فرماوان کہِ یہِ ہسا لَبہِ تِہُنٛد تَمیُک ثواب، کَمیُک؟ ییٚمۍ کوٚرمُت چھُ، نیک اعمال چھِن کٔرمٕتۍ، تَمیُک ثواب تہِ لَبہِ موجوٗد، اور ییٚمۍ کوٚرمُت چھُ، اَتٕڑ جُرُم چھِن کٔرمٕتۍ، تَمیُک سزا تہِ لَبہِ پانَس برونٛہہ کَنہِ۔ یعنی مُکمل ہسا لَبہِ پانَس برونٛہہ کَنہِ کیٛاہ چھُ سَپدیومُت۔ بعض علماء چھِ فرمان، حضرت شاہ صٲب فرمان، اَتھ چھَنہٕ یہِ تشریح کرنٕچ ضروٗرت کِہیٖنۍ۔ تُہۍ ؤنِو، بلکہِ اللہ تبارک و تعالیٰ ہسا دِیہِ أمِس پرٛٮ۪تھ کانٛہہ عمل کَتھ شکلہِ منٛز ہاوٮ۪س، برونٛہہ کَنہِ ہاوٮ۪س۔ کیٛازِ اللہ تبارک و تعالیٰ چھُ، مطلب، کینٛژَن اعمالَن مُتعلق فرموو، یُس یتیٖم سُنٛد مال چھُ کھٮ۪وان، سُہ چھُ کھٮ۪وان نار۔ کیٛاہ چھُ کھٮ۪وان؟ تُہۍ سمجھ یِوان؟ یعنی نتیٖجہٕ چھُ یہِ بنان اَمہِ خٲطرٕ کُس؟ نار، صاف نار۔ یہِ ہسا چھِ نارٕچ شکل۔ ییٚمۍ یتیٖم سُنٛد مال چھُ کھیوٚمُت، یہِ کَمہِ شکلہِ منٛز آسہِ؟ یہِ آسہِ نارچہِ شکلہِ منٛز۔ فرمان، اس لیے وٕچھ یِم سارے شکلہٕ، سارے شکلہٕ کیٛاہ کیٛاہ چھُ، کیٛاہ کیٛاہ چھُ، کیٛاہ کیٛاہ چھُ، یہِ ہسا گٔے أمِس پانَس برونٛٹھ کَنہِ نظرِ۔ ولا یظلم ربک احدا، چون پروردگار چھُنہٕ کٲنٛسہِ سۭتۍ کانٛہہ نااِنصٲفی کرن وول۔ یعنی برابر برابر، نہ آسہِ بوٚڑ پیوٚمُت، نہ آسہِ لۄکُٹ اضافہٕ گوٚمُت۔ بالکل نہٕ کِہیٖنۍ۔ پیوٗنٛت پیوٗنٛت آسہِ صحیح صحیح درج۔ بہرحال، اَمہِ پتہٕ فرمان، وَإِذْ قُلْنَا لِلْمَلَائِكَةِ اسْجُدُوا لِآدَمَ۔ ابلیس سٕنٛز کہانی بیٚیہِ اللہ تبارک و تعالیٰ بیان کران، یہِ کیٛاہ معاملہٕ؟ ابلیس سٕنٛز یہِ کہانی بیان کٔرِتھ چھُ اللہ تعالیٰ یژھان اَسہِ یہِ سمجھاوُن۔ وٕچھِو سا، ٲخرتُک مناظر گٔنٛزرٲے مےٚ تۄہہِ برونٛہہ کَنہِ کہِ کَمہِ اندازٕچ حالت آسہِ تَتہِ، مُجرمن کیٛاہ حال آسہِ۔ شیطان سٕنٛز کہانی چھُسو بہٕ تۄہہِ بوزناوان، مےٚ ؤنِو تۄہہِ، اَصٕل پٲٹھۍ چھُ تُہُنٛد دُشمن کُس؟ شیطان چھُ تُہُنٛد دُشمن۔ یُس تۄہہِ یہِ ٲخرت برباد گٔیوٕ، یہِ گٔیوٕ تۄہہِ صرف اَتھ نتیٖجس منٛز، تُہۍ روٗدِو أمۍ سٕے پتہٕ پتہٕ پکان۔ کٔمِس؟ مےٚ وَنیو، مےٚ واضح طور پر چھُ دُشمن، أمِس سۭتۍ کٔرۍزیو نہٕ ٹچ کِہیٖنۍ۔ لیکن تُہۍ مونوٕ نہٕ تَمہِ باوجوٗد کِہیٖنۍ۔ اَصٕل پٲٹھۍ سمجھومو۔ اس لیے چھُ اللہ تعالیٰ فرماوان، یہِ چھُ سٲلِم پگاہ ندامت پیٚیہِ تُلٕنۍ۔ پتہٕ دَپان، یا ویلتنا ما لہذا الکتاب۔ دَپان، ہاے افسوس، یہِ کُس تاوان، یِمے سٲلِم تھوٚومُت درج۔ فرمان، یہِ وَنن تِم لُکھ، یِم شیطانس پتہٕ پتہٕ پکن۔ یِم نہٕ شیطانس پتہٕ پتہٕ پکن، تِمن آسہِ نہٕ یِمن چیٖزن ہُنٛد افسوس کرنٕچ ضروٗرت۔ تِمن یی نہٕ یہِ موقعہٕ۔ اس لیے فرماوان، شیطان سٕنٛز کہانی تہِ کٔرٕکھ ییٚتٮ۪ن بیٚیہِ بیان۔ وَإِذْ قُلْنَا، سُہ پَیہِ وقت یاد ییٚلہِ اَسہِ ووٚن، حُکُم دیُت لِلْمَلَائِکَةِ، فرشتن، اسْجُدُوا لِآدَمَ، سجدٕ کٔمِس؟ کٔمِس؟ آدم علیہ السلام۔ فَسَجَدُوا إِلَّا إِبْلِيسَ، ساروی کوٚر سجدٕ سوائے کٔمۍ؟ ابلیسن کوٚر نہٕ سجدٕ کینٛہہ۔ كَانَ مِنَ الْجِنِّ، سُہ ہسا اوس جِنو منٛز۔ کُس؟ ابلیس اوس جِنو منٛز۔ گویا کہِ اَتٮ۪ن چھُ اللہ تبارک و تعالیٰ ییٚمہِ اعتبار تہِ اکھ اشارٕ دِوان کہِ ابلیس اوس نہٕ فرشتو منٛز، ابلیس اوس نہٕ ملکو منٛز نہٕ کینٛہہ، ملکو منٛز اوس نہٕ یہِ کینٛہہ۔ یہِ ہسا اوس جِناتو منٛز۔ اتھ اندر تہِ چھِ بعض کینٛژن اکھ راے اکھ کہِ یُس زن یہِ ابلیس اوس، یہِ ہسا اوس فرشتو منٛزٕے، لیکن جمہوٗر چھُ فرمان یہِ چھُنہٕ صحیح قول۔ یُس آمُت چھُ کینٛژن روایتن اندر، یہِ ہسا اوس فرشتو منٛز اور فرشتن اوس ہیٚچھناوان کران وغیرہ۔ مفسرین چھِ فرماوان کہِ سُہ ہسا چھِ تمام اسرائیلی روایات، یعنی تِمن ہٕنٛز کانٛہہ اہمیت چھنہٕ، چھُنہٕ کانٛہہ مضبوٗط دلیٖل کینٛہہ۔ قرآن پاکن ووٚن كَانَ مِنَ الْجِنِّ، یہِ کٕمو منٛز اوس؟ یہِ اوس جِنو منٛز۔ اور امہِ پتہٕ ووٚن، أَفَتَتَّخِذُونَهُ وَذُرِّيَّتَهُ، أہٕنٛز ذُرِّیت۔ امہِ سۭتۍ تہِ چھُ استدلال کوٚرمُت مفسرینو۔ شیطان سٕنٛز ذُرِّیت چھُ، قرآن پاک چھُ ونان شیطانس چھِ ذُرِّیت۔ کیٛاہ چھَس؟ اگر ملک آسہِ، ملکن چھنہٕ کانٛہہ ذُرِّیت کینٛہہ۔ تِمن ما چھِ خاندارنہِ؟ نہ چھکھ اولادٕے۔ فرشتن چھِ نہٕ ذُرِّیت۔ لیکن قرآن پاک چھُ ونان ییٚمِس چھِ ذُرِّیت۔ یہِ تہِ چھُ ونان کہِ یہِ چیٖز تہِ چھُ سمجھاوان کہِ بہرحال یہِ چھُنہٕ اوسمُت ملکو منٛز۔ اور قرآن پاک یہِ لفظ كَانَ مِنَ الْجِنِّ، یہِ کٕمو منٛز اوس؟ یہِ اوس جِنو منٛز نمبر اکھ۔ نمبر زٕ چھُ اتٮ۪ن اللہ تبارک و تعالیٰ سمجھاوان، یہِ اوس نہٕ ملکو منٛز کینٛہہ، جِنو منٛز اوس۔ اس لیے کوٚر أمۍ جُرم۔ کٔمۍ؟ اگر ملکو منٛز آسہِ ہا، تیٚلہِ کتہِ کرِ ہے؟ لا يعصون الله ما أمرهم ويفعلون ما يؤمرون۔ تِم چھِنہٕ کُنی موقعس پٮ۪ٹھ نافرمٲنی کران۔ یہِ اللہ تعالیٰ ونان، تمیُک حُکم چھِ تِم فوراً بجا انان۔ فرمان، چنانچہ اوس جِناتو منٛز اِنسانَس پتہٕ چھِ صرف جِناتَن اختیار اللہ پاکَن دِتمٕتۍ کہِ یِم ہیٚکن صحیح تہِ کٔرِتھ، یِم ہیٚکن غلط تہِ کٔرِتھ۔ انعام و اکرام تہٕ سزا چھُ یِمنٕے دۄن مخلوقن، اِنسانَس تہٕ بیٚیہِ کَس؟ جِناتَن۔ فرمان، یُس أمۍ غلطی کٔر، یہِ کٔر اَمہِ موٗجوٗب، أمِس منٛز چھُ مدٕ غلطی ہُنٛد تہِ، أمِس منٛز چھُ مدٕ رُت بننُک تہِ۔ كان من الجن۔ یہِ اوس چنانچہ جِناتو منٛز، ملکو منٛز اوس نہٕ کینٛہہ، اس لیے أمِس منٛز ٲس یہِ صلٲحیت، یہِ ہیٚکہِ غلطی تہِ کٔرِتھ، لیکن رٕژر تہِ ہیٚکہِ کٔرِتھ۔ أمۍ کیٛاہ کوٚر؟ ففسق عن أمر ربه، أمۍ ہسا کوٚر پننِس رۄب سٕنٛز اطاعت نِش اِنکار، یہِ درٛاو پننہِ رۄب سٕنٛز فرمان بردٲری منٛز نٮ۪بر، حدٕ نٮ۪بر درٛاو یہِ۔ کیٛازِ؟ یہِ اوس جِن۔ یعنی مطلب گوٚو نہٕ یہِ اوس جِن تہٕ لہذا پرٛٮ۪تھ کانٛہہ جِن کری۔ نہیں، فرماوُن کہِ یہِ اوس جِن، ملک اوس نہٕ کِہیٖنۍ، اس لیے أمِس منٛز ٲس استعداد نافرمٲنی ہٕنٛز تہِ موجوٗد اور فرمان بردار بننٕچ تہِ۔ أمۍ کوٚر استعمال کۄس؟ نافرمان بننٕچ صلٲحیت۔ أمۍ کوٚر پنٕنۍ یہِ صلٲحیت خرچ نافرمان بننس منٛز۔ اس لیے فرماوُن، أمۍ ہسا کوٚر اللہ تعالیٰ سٕنٛدِ حُکمہٕ نِش ہسا کوٚرُن عدوٗل، یہِ درٛاو نٮ۪بر۔ اللہ تعالیٰ فرماوان، أفتتخذونه وذريته أولياء من دوني۔ کیٛاہ سا؟ تُہۍ بنووہون یہِ شیطان تہٕ بیٚیہِ أہٕنٛز ذُریت۔ یِتھ پٲٹھۍ اِنسانَس چھِ پَنٕنۍ ذُریت، یِتھَے پٲٹھۍ چھِ شیطانَس تہِ پَنٕنۍ ذُریت۔ اَکھ واریاہ بوٚڑ، یعنی شیطان چھُنہٕ اَکوے کینٛہہ۔ بوٚڑ شیطان چھُ اَکھ، لیکن أمۍ سٕنٛز ذُریت چھِ واریاہ بٔڑ۔ اور حدیثن اندر تہِ چھُ آمُت، ییٚلہِ أسۍ بیت الخلا اژان، تَتہِ چھِ أسۍ پَران، اللهم إني أعوذ بك من الخبث والخبائث۔ خبیث جِناتو، اَمیُک لوٚگ چھُنہٕ اَکوے، خبیث جِنیاتو، مونث، تِہٕنٛزٕ خاندارنہِ۔ گوٚو ذُریت، اللہ تعالیٰ فرمان، کیٛاہ سا تُہۍ بنووُ نا شیطان تہٕ تِہٕنٛز ذُریت اولیاء، یِم بنٲیِکھا تُہۍ دوس، یار بنٲیِکھا، من دوني، بہٕ ترٛٲوِتھ۔ وهم لكم عدو، حالانکہ اوس تُہُنٛد دُشمن، یہِ چھُ تُہُنٛد دُشمن، یہِ روزِ تُہُنٛد دُشمن۔ ٹھیٖک؟ بئس للظالمين بدلا۔ اللہ تبارک و تعالیٰ فرماوان، بئس للظالمين بدلا۔ دپان، بڑٕ بُرٕ بدلہٕ آسہِ پگاہ ظٲلمن۔ یِم ظُلم کرن پننِس پانس شیطانس پتہٕ پتہٕ پٔکۍ پٔکۍ، تِمن آسہِ بڑٕ خطرناک بدلہٕ۔ بہرحال، ما أشهدتهم خلق السماوات والأرض ولا خلق أنفسهم وما كنت متخذ المضلين عضدا۔ اللہ تبارک و تعالیٰ فرماوان، آسمان تہٕ زٔمیٖن پٲدٕ کرنہٕ وِزِ بُلٲوۍ نہٕ مےٚ یِم کینٛہہ، یِمن دیُت نہٕ مےٚ ناد کینٛہہ شیطانن۔ اصل اوس أکِس جماعتس عقیدٕ کہِ ییٚمہِ وقتہٕ اللہ تبارک و تعالیٰ ہن آسمان و زٔمیٖن بنوو، تَمہِ وقتہٕ أنۍ أمۍ بُلٲوِتھ کُس؟ شیطان، جِن۔ تُہۍ چھِوا سمجھ یِوان؟ یہِ ہسا أنۍ أمۍ بُلٲوِتھ، پتہٕ دوٚپُن، کیٛاہ چھُ کرُن؟ یہِ تہِ اوس کینٛژھا لوٗکن عقیدٕ، تتھ کوٚرُکھ رد۔ اللہ تعالیٰ فرماوان، ما أشهدتهم، یِم أنۍ نہٕ مےٚ برونٛہہ کُنتھ کینٛہہ، یِم کٔرۍ نہٕ مےٚ پانس برونٛہہ کُن حٲضِر کینٛہہ۔ خلق السماوات والأرض، آسمان تہٕ زٔمیٖن پٲدٕ کرنہٕ۔ یتھ موقعس پٮ۪ٹھ آسمان و زٔمیٖن پٲدٕ آیہِ کرنہٕ، تمہِ موقعس پٮ۪ٹھ ٲسۍ نہٕ جِن، فرمان یِم ٲسی نہٕ۔ ولا خلق أنفسهم، دپان اکھ گوٚو آسمان تہٕ زٔمیٖن تہٕ باقٕے چیٖز پٲدٕ کرنہٕ وِزِ ٲسۍ نہٕ یِم، بلکہِ فرموو ییٚمہِ وقتہٕ مےٚ یِم پٲدٕ کٔرۍ پانہٕ۔ کٕم؟ تُہۍ شۄنٛگوٕ؟ تھٔکمٕتۍ گٔژھۍ آسٕنۍ، یہِ زٔمیٖندٲری یِم کران چھِ۔ تُہۍ چھِو خۄجہِ، ماشاء اللہ۔ کیٛاہ فرماوان؟ ولا خلق أنفسهم۔ وۄنۍ کتہِ گوٚو دۄہے واقعہ؟ غارس منٛز کٔژ نفر ٲسۍ؟ تی حظ، اصحاب کہف۔ توتہِ تُلہِ ما اَمی سببے اصحاب کہف تہِ تہٕ بیٚیہِ کیٛاہ سورُے؟ تاکہِ نِندٕر کھسِوٕ نہٕ توتہِ، دلچسپی بڑِوٕ تھوڑا۔ لیکن آز ما چھُ یہِ یتھ منٛز کیُتھ کینٛہہ؟ آ، سُہ مۄکلیو، بہٕ ما دِمس دُبارٕ بیٚیہِ واپس۔ وۄنۍ أزیُک سبق بوٗزِو، پگاہ چھُ وۄنۍ بیٚیہِ نَیہِ ہفتٕچ بیٚیہِ تُہنٛدِ دلچسپی ہُنٛد چیٖز، حضرت موسیٰ علیہ السلام تہٕ حضرت خضر۔ بڑٕ دلچسپ واقعہ، پتہٕ بوٗزِو تُہۍ سُہ بیٚیہِ بڑٕ اصل پٲٹھۍ۔ کٲشرِ چھِ بہرحال مِزاج، کیٛاہ کرو؟ أمِس گژھِ یِمن واقعاتا واقعاتا، آ، بس۔ تیٚلہِ چھُ روزان یہِ ہوشیار۔ اللہ تعالیٰ فرموو، ییٚمہِ وقتہٕ مےٚ یِم بنٲے، تَمہِ وقتہٕ تہِ پرُژھ نہٕ مےٚ یِمن۔ أہٕنٛدِس بننس منٛز، کٕمن؟ فرموو، یِہٕنٛدِس بننس منٛز۔ اللہ تبارک و تعالیٰ چھُ ونان، مٲنۍ تو وۄنۍ بفرض محال، اگر ہسا مےٚ یِم آسمانس زٔمیٖن بناونس منٛز یِمن پرُژھمُت تہِ آسہِ ہا، کٕمن؟ یا یِہٕنٛدِس بناونہٕ وِزِ اگر مےٚ بالفرض یِمن پرُژھمُت آسہِ ہا، اَمیُک مطلب گوٚو یِم چھِ وۄنۍ شریٖک مےٚ۔ اللہ تعالیٰ، مطلب، یہِ چھُ سمجھاونہٕ خٲطرٕ بعض مُفسر لیکھان۔ اَمہِ مطلب گوٚو یِم چھِ اللہ پاکس شریٖک؟ نہیں۔ قۄدرت کٔمِس چھِ؟ اللہ پاکس۔ اللہ تعالیٰ چھِ تی فرماوان، دَپان، یِمن کَتہِ گٔیے؟ دَپان، اَتھ برعکس، وما كنت متخذ المضلين عضدا۔ فرمان، میون چھُنہٕ یہِ کٲم کینٛہہ، گمراہ کرن وٲلۍ بناوٕ بہٕ پنٕنۍ مددگار۔ ییٚتہِ بدبخت بناوکھا بہٕ پنٕنۍ مددگار؟ بہٕ ہٮ۪مہٕ یِمن مدد کٕمن؟ یِم بگاڑ تُلن کائناتس منٛز۔ یعنی بالفرض اگر وۄنۍ پرٛژھِ انسان، کس پرٛژھِ؟ اہن حض، پرٛژھ نا فرما بردارس، یُس پنُن آسہِ، یُس دُشمنی پھٲلایہِ، یُس لُکن گمراہ کرِ۔ اللہ تعالیٰ فرمان، وما كنت متخذ المضلين عضدا، أسۍ نسا چھِنہٕ گمراہی پھٲلاون والٮ۪ن یار بناوان کینٛہہ۔ تُہۍ کِتھ پٲٹھۍ جوڑوٕ تعلق کٔمِس سۭتۍ؟ تُہۍ جوڑوٕ تعلق أمِس شیطانس سۭتۍ۔ تُہۍ چھِو شیطان سٕنٛز فرما بردٲری کران۔ فرمان، نہ، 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 نہ۔ یاد تھٲیزیو، ییٚمِس تہِ شیطانس سۭتۍ یاران گوٚو، تٔمِس چھُ گاٹہٕ۔ کیٛاہ چھُس؟ کُنہِ درجس منٛز چھُنہٕ تٔمِس یارانہٕ کِہیٖنۍ۔ فرمان، ییٚتہِ اگر نہٕ تۄہہِ برونٛہہ کنہِ یہِ کتھ کھُلہِ کینٛہہ، اصل پٲٹھۍ واضح گژھِ پریکٹیکل کینٛہہ، دلایلو سۭتۍ سمجھو اللہ پاکن کہِ شیطانس پتہٕ پتہٕ پٔکۍ زیو نہٕ کینٛہہ، اتہِ گژھِ وٕ نۄقصان۔ لیکن فرمان، اکھ دۄہ آسہِ ییٚلہِ تۄہہِ پانہٕ اصل پٲٹھۍ تریو فکرِ، ہاے افسوس۔ تہِ فرمان، ویوم یقول، کیٛاہ کرن تمہِ دۄہ؟ تمہِ دۄہ کیٛاہ کرن یِم لُکھ؟ ییٚمہِ دۄہ اللہ تبارک و تعالیٰ یِمن ونہِ، نادوا شرکائی، کٔرِو آلو میانٮ۪ن شریٖکن۔ یعنی اللہ تعالیٰ چھُنہٕ شریٖک کینٛہہ۔ الذین زعمتم، تِمن شریٖکن یِمن مُتعلق تُہۍ اوسوٕ گُمان یِم چھِ خۄدایس، کٔرِو تِمن آلو۔ کٔرِو تِمن آلو۔ فدعوہم۔ یِم کرن وۄنۍ آلو، کٕمن؟ میانہِ پُتلیو، میانہِ بھگوانو، ییٚمۍ یُس شریٖک آسہِ ٹھہرومُت، تہٕ سُہ کرِ تٔمِس۔ یہِ چھُ قرآن پاک وَنان۔ ویوم یقول، ییٚمہِ دۄہ اللہ پاک وَنٮ۪کھ، سُہ تہِ آسہِ اکھ دۄہ، ییٚلہِ اللہ پاک وَنہِ، نادوا شرکائی الذین زعمتم، تِمن شریٖکن کٔرۍتو آلو، یِم تُہۍ ٲسوٕ گُمان کران کہِ یِم چھِ خۄدایس شریٖک۔ کینٛہہ ٲسۍ دَپان شیطان چھُ شریٖک، العیاذ باللہ، کٔرِو تٔمِس آلو۔ کینٛہہ چھِ دَپان پۄتٕلۍ چھِ، کٔرِو تِمن۔ کینٛہہ چھِ دَپان کُلۍ کٔٹۍ چھِ، کٔرِو تِمن آلو۔ کینٛہہ چھِ دَپان بالفرض نیک لُکھ چھِ۔ تۄہہِ چھا سمجھ یِوان؟ کٔرِو آلو۔ بہرحال، کانٛہہ تہِ یُس تۄہہِ گُمان اوسوٕ، کٔرِو یِمن آلو۔ فدعوہم، یِمے کَرن تِمن آلو۔ کیٛازِ یِمن چھُنہ زندگی بھر یہِ تہِ عقیٖدٕ روٗدمُت، اَسہِ چھِ مدد۔ یِمو دوٚپ، از أسۍ کَرو آلو، یِم یِن، یِمے کَرن از تہِ مدد، یِم کَرن آلو۔ فلم یستجیبوا لہم۔ ییٚلہِ یِم آلو کَرن، مگر تِم دِن نہٕ تِمن اَتھ جوابا پوابا، یعنی تِم یِن نہٕ یِمن مدد کرنہِ کینٛہہ۔ کٕم؟ یِن کِتھ پٲٹھۍ؟ طاقتٕے نَے چھُ کٲنٛسہِ۔ مدد چھُ صرف کُس کران؟ اللہ پاک۔ اَدٕ تیٚلہِ کیٛاہ؟ دَپان دُنیاہَس منٛز تہِ لوٚگ تِمَن ہمیشہِ دھوکہٕ۔ سُہ اوس اللہ پاک مدد کران، لیکن تِمَن آو نہٕ اللہ پاک سُنٛد مدد نظرِ۔ تِمَن آو نظرِ کُس چیٖز؟ تِمَن آو نہٕ نظرِ، یہِ کوٚر مےٚ، مےٚ دیُت أمِس آلو، یہِ کٔمۍ کوٚر؟ یہِ کوٚر مےٚ أمی اِمام۔ حٲران چھُ اِنسان گژھان۔ وۄنۍ ہے اِنسان کینٛہہ کارگُزٲری، کیٛاہ کیٛاہ چھُ لُکھ وَنان۔ اللہ اللہ۔ نفر اکھ چھُ دَپان، ہتہٕ کیٛاہ وَنو، چلو بہرحال ترٛٲیِو۔ تُہۍ چھِو پانہٕ تہِ بوٗزمٕتۍ کۭتیٛاہ واقعات عجیٖب و غریٖب، یِم گری بَناوان۔ کَتہِ؟ گری چھِ کَڑان۔ اَکہِ دۄہ ژٲر، مطلب، بہٕ چھُس اللہ پاک سٕنٛدِس گرس منٛز۔ جناب نبی علیہ الصلوۃ والسلام سُنٛد اوس تیوٗت اوس تٔمِس اختیارات دِوان کہِ اللہ پاکس ژٲر تٔمۍ لیکھ۔ دوٚپُن، بہٕ کیٛاہ زانن؟ بہٕ کیٛاہ زانن تُہُنٛد خۄداے کیٛاہ؟ اگر نہٕ رسول خدا صلی اللہ علیہ وسلم مےٚ تٔمۍ سُنٛد تعارُف کرِ ہا۔ تہٕ بُرٕ لفظ ؤنِتھ ووٚنُن یہِ چیٖز۔ مطلب، انتہٲیی شرکٕچ گٹہٕ چھِ وٕنہِ تہِ معاشرس اندر، وٕنہِ تہِ معاشرس اندر۔ اللہ پاک کرِ رحم، اللہ پاک۔ بہرحال، وجعلنا بینہم موبقا۔ وۄنۍ کوٚر نا یِمو آلو۔ یِم چھِنہ فریاد کران، ؤلِو، اَسہِ کٔرِو فریاد۔ فریادس وٲتِو۔ تُہۍ چھِو سٲنۍ فریاد رس۔ سٲنِس فریادس وٲتِو۔ مدد کٔرِو، ؤلِو۔ یِم چھِ آلو کران۔ اللہ تعالیٰ فرمان، یِم کیٛاہ دِن جواب؟ اہن حظ، مدد کرِ نا سُے، ییٚمِس اللہ تعالیٰ ہن چھا بٲگرومُت یہِ؟ أمۍ نِش چھُ بٲگرومُت، اس لیے کُس یی؟ تِم ٲسۍ نہٕ دُنیاہَس منٛز تہِ زٕہٕے یِوان۔ اَمیُک مطلب گوٚو نہٕ از بیٚہن العیاذ باللہ کھٔٹِتھ۔ نہ، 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 تِم ٲسۍ نہٕ دُنیاہَس منٛز تہِ زٕہٕے کران، لیکن یِمَن کیٛاہ اوس یہِ؟ یِمَن اوس یہِ دھوکہٕ۔ بناوان تہٕ بِگاڑان چھُ اللہ پاکٕے۔ ٹھیٖک، مِٹاوان تہِ تہٕ ترقی تہِ چھُ دِوان اللہ پاکٕے۔ لیکن یہِ چھُ اِنسانَس پانَس تام وۄنۍ یہِ کوکُن کَرِ منسوٗب، یہِ کوکُن کَرِ وۄنۍ۔ مُفتی محمد صٲب چھُ فرماوان أکِس جایہِ اکھ مضموٗن اکھ چھُ بدل تناظرس منٛز، مُمکِن چھُ ییٚتٮ۪ن مثال بٔنِتھ شاید۔ پَنُن بچہٕ ییٚلہِ شروٗعس منٛز چھُنہ دۄد چٮ۪وان ماجہِ ہٕنٛز، تٔمِس چھُ باسان میون، بوٗزتو، میون رۄب چھُ موج۔ تٔمِس چھُ شعوٗرٕے تیُتُے، تٔمِس چھُ باسان میٲنۍ پالن واجِنۍ کٲشِر پٲٹھۍ کۄس چھِ؟ تۄہہِ چھُ سمجھ یِوان؟ کیٛازِ؟ أمۍ سُنٛد شعوٗرٕے چھُ، یہِ چھُ وٕچھان، ہے، مےٚ یُس چیٖز ضروٗرت چھُ، سُہ نیران ماجہِ ہٕنٛزِ چھاتہِ منٛز۔ أمِس چھُنہ دۄدٕے یوت ضروٗرت، سُہ کَتہِ چھُس نیران؟ اس لیے أمِس باسان کہِ میٲنۍ پالن واجِنۍ کۄس چھِ؟ میٲنۍ رۄب چھِ موج۔ لیکن ییٚلہِ یہِ بوٚڑ پَہَن گوٚو، کُس؟ بوٚڑ پَہَن ییٚلہِ گوٚو، أمۍ وٕچھ ہَتہٕ یِم چھِ گژھان، یہِ ہسا یہِ، یُس یہِ دۄد أمِس دِوان ٲس موج، یہِ چھُ وٕچھان کہِ یہِ چھُ کھٮ۪وان غذا، أمِس توٚر یہِ فِکرِ، یہِ چھُ کھٮ۪وان باقٕے چیٖز، باقٕے چیٖز، یِم سٲری، تہٕ اَدٕ چھُ کیٛاہ بَنان أمِس اَتھ یہِ دۄد؟ أمۍ دوٚپ، ہو، یہِ کَتہِ چھُ دۄد ماجہِ منٛز یِوان؟ یہِ چھُ یِوان کَپٲرۍ؟ یہِ چھُ یِوان غذا، أمِس چھُ یِوان یِمو چیٖزو منٛز۔ بلکہِ اَمہِ کھۄتہٕ آسان مثال ہٮ۪کو یِتھ پٲٹھۍ سَمجھِتھ، موج چھِ أمِس دۄد دِوان پَنُن نہٕ کینٛہہ، یہِ چھِ أمِس دِوان ہُمہِ سۭتۍ۔ کَمہِ سۭتۍ؟ أمِس چھِ باسان موج چھَم دِوان۔ بوٚڑ پَہَن ییٚلہِ گوٚو، أمۍ وٕچھ، دوٚپُن، ہَتہٕ یہِ چھِ واتان، یہِ چھِ اَنان بالٹیٖن منٛز۔ دوٚپُن، اَمہِ مطلب گوٚو، نہ، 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 یہِ چھُنہٕ بوتل چھُنہٕ مےٚ پَکناوان کینٛہہ، پَکناوان کُس چھُ؟ بالٹی۔ رَژھ کھنٛڈ ییٚلہِ بیٚیہِ ہَن أمِس سۄ شکل، عقل آے، أمۍ وٕچھ بالٹی تہِ چھِ کَتہِ تام یِوان۔ یہِ گوٚو اَکہِ دۄہ نظرِ، أمۍ وٕچھ، یہِ چھِ نیران گٲو یہِ دۄد۔ کَتہِ؟ دوٚپُن، اچھا، وۄنۍ توٚر مےٚ فِکرِ، یہِ کُس چھُ کَران؟ یہِ چھُ گاو کَران۔ لیکن یوٗت شعوٗرَس یہِ واتان، یہِ چھُ پَکان برٛونٛہہ برٛونٛہہ۔ یہِ چھُ دَپان، ہے، گاوٕ منٛز تہِ کَتہِ چھُ یِوان یہِ؟ گاوٕ منٛز چھُ یِوان گاسہٕ کھٮ۪تھ، یہِ چھُ باغہٕ منٛز نیران، وغیرہ وغیرہ۔ لیکن أکِس مرحلَس پٮ۪ٹھ چھُ أمِس سیوٚد تَران فِکرِ، یہِ سٲلِم کَرَن وول کُس چھُ؟ یِتھَے پٲٹھۍ ییٚمِس یہِ شروٗعس منٛز یہِ دھوکہٕ لَگیو، یِتھَے پٲٹھۍ چھُ دُنیاہَس منٛز أمِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ کینٛژَن عقل دھوکہٕ دِوان۔ یہِ کران چھُ اللہ پاک، لیکن تِم کَس چھِ کھالان سُہ باہرِ؟ یہِ ہسا کوٚر أمۍ، یہِ ہسا کوٚر أمۍ۔ کٕہٕنۍ کیٛاہ ہیٚکہِ کٔرِتھ؟ یُس اکھ انسان پانہٕ مُشکلن منٛز پھسیو، زندگی بھر مُشکلاتن ہُنٛد شکار گوٚو، سُہ کیٛاہ ہیٚکہِ مُشکل کُشا بٔنِتھ؟ اہن حظ، مُشکل کُشا گوٚو مُشکل دوٗر کرن وول۔ چھا دُنیاہس اندر کانٛہہ، مطلب، چھا یہِ عقل مانان ٲخٕر؟ یتھ ترقی یافتہٕ دورس منٛز وُنہِ تہِ یۭژ جہالت، یہِ کٔمِس انسان سٕنٛز عقل مانہِ؟ اکھ انسان، أمِس چھُ طاقت مُشکل دوٗر کرنُک، لیکن پنٕنۍ زندگی گُزریس کتھ منٛز؟ کرے کانٛہہ یہِ؟ پنُن پان تھاوِ مُشکلن منٛز تہٕ بیٚیِس کڑِ مُشکلن منٛز۔ تیٚلہِ کڑِ ہے سُہ پننہِ زندگی منٛز پنٕنۍ مُشکل۔ کرِ ہے نہٕ حظ؟ لیکن اَتہِ تہِ چھا گوٚمُت؟ بلکہِ کائناتس منٛز یِمن تہِ أسۍ دپان چھِ، یِم چھِ مُشکل کُشا، کائناتس منٛز ساروی کھۄتہٕ زیادٕ مُشکل تِہنٛزِ زندگی منٛز آمٕتۍ۔ کِنہٕ چھِنہٕ آمٕتۍ؟ عجیٖب، یعنی لۄکچہِ لۄکچہِ کتھٕ چھِنہٕ سمجھ یِوان۔ تہٕ بہرحال، اللہ تعالیٰ فرماوان، "وجعلنا بینہم موبقا"، دپان یِمن دۄشوٕنی درمیان، یِمن یِمو آلو کوٚر، یِمن آلو کوٚرُکھ تہٕ یِمو کوٚر، یِمن دۄشوٕنی، "وجعلنا بینہم موبقا"، یِمن دۄشوٕنی درمیان بناو أسۍ ہلاکتُک چیٖز دۄشوٕنی ہٕنٛدِ خٲطرٕ۔ دوٚیمہِ لفظ منٛز ؤنۍ تو، اَکُے کیوٗر کھنو، اَکُے سزہٕچ جاے بناو، یَتھ منٛز ہُم تہِ بَرہوکھ، یِم تہِ بَرہوکھ۔ لیکن یہِ چھُ چنانچہ اصل مضموٗن، مےٚ کھولو یہِ، تاکہِ سٲرٕے کتھ یِن سمجھ، یُس زن اَسہِ تہِ ماحولس اندر چھُ۔ یہِ چھُ اصل ملحدن متعلق، مشرکن متعلق، یِم شریٖک چھِ اللہ پاکس ٹھہراوان تِم، یِم زن اللہ تعالیٰ سٕنٛدۍ نیک صالح بندٕ چھِنہٕ کینٛہہ، مثلاً کنہِ، پۄتٕلۍ، کُلۍ۔ اللہ تعالیٰ فرمان، یِم تہِ بَرَکھ أتھۍ جہنمس، یِم یِمن فرمان بردٲری کرن، یِم تہِ بَرہوکھ کتھ منٛز؟ أتھۍ جہنمس۔ دونوں کے لیے مشترک ایک ہی سزا۔ تۄہہِ چھا سمجھ یِوان؟ یہِ چھِ فرماوان۔ اور بیٛاکھ مفہوٗم چھُ اَتھ علماء فرمان، "وجعلنا بینہم موبقا"، یِمن دۄشوٕنی درمیان ترٛاوو أسۍ زبردست دُشمنی۔ بس یِم کرن پانہٕ ؤنۍ جنگ۔ کتہِ؟ اتی حظ، اتی۔ چنانچہ قرآن پاکس منٛز چھُ مختلف جاین یہِ مضموٗن بیٚیہِ انداز تہِ، کہِ شیطان تہٕ بیٚیہِ یِم زن تٔمِس ییٚتہِ فالوور آسن پتہٕ پتہٕ پکان وٲلۍ، یِم کیٛاہ کرن پانہٕ ؤنۍ پتہٕ؟ شیطان تہِ دپٮ۪کھ، "اَسہِ مےٚ کیٛاہ؟" دوٚپمَس، "ہے، ژٕے اوسُکھ دُنیاہس منٛز اَسہِ وَنان۔" دوٚپُن، "ہان، مےٚ وَنیٛاو، مےٚ کیٛاہ تھپھ کرنووُ؟ تُہۍ زورے پتہٕ پتہٕ پٔکِو۔ مےٚ ووٚن تہٕ بہٕ بیوٗٹھُس ژھۄپہٕ کٔرِتھ، تۄہہِ یی ووٚنوُ۔ لیکن بہٕ اوسُس اَپُز وَنان، یہِ تۄہہِ خۄدا صٲبَن وَنیٛانو، پوٚز اوس تی۔ یہِ چھِ بہٕ چھُس آز تۄہہِ ؤری، مےٚ تہٕ تۄہہِ چھُنہٕ واٹھ کینٛہہ۔ یہِ تہِ ہیٚنہِ ذِمہٕ پگاہ کُس؟ شیطان تہِ ہیٚنہِ۔ نہ حظ، یہِ کُس وَنہِ؟ کُس وَنہِ؟ کُس ہیٚیہِ ذِمہٕ؟ کٔمِس برونٛہہ کَنہِ؟ اللہ پاکَس برونٛہہ کَنہِ۔ اَتھ چھےٚ نیک تہٕ صالح اِنسانَن ہٕنٛز۔ سۄ چھِ بوزنومُت کۭتیٛاہ پھِرِ، ییٚلہِ موسیٰ علیہ السلام، عیٖسیٰ علیہ السلامَس اللہ تعالیٰ وَنہِ، ژےٚ تہٕ چانہِ ماجہِ وَنیو۔ اے عیٖسیٰ علیہ السلام، ژےٚ تہٕ چانہِ ماجہِ وَنیو یِمَن، أأنت قلت للناس اتخذوني وأمي إلهين من دون الله، تُہۍ زٕ چھِو ماجہِ پُتٕر زٕ تہِ چھِو خۄداے۔ یِم چھِنہ سٲری کھالان تِمن بارِ۔ عیٖسیٰ چھِنہ کھالان بارِ دۄشوٕنی ماجہِ پُترَن تِمن، یِمو ہسا ووٚن، أسۍ ہسا چھِ، یہِ ہسا چھُ، یہِ تہِ ہسا چھُ خۄداے، ہُہ تہِ ہسا چھُ خۄداے۔ تِم دَپن نہ، پروردگارا، اَسہِ چھُنہٕ ووٚنمُت۔ ہے نہ ذِمہٕ۔ تِمو چھُنہٕ ووٚنمُت تہِ تہٕ ذِمہٕ کیٛاہ ہٮ۪ن؟ تِمو ییٚلہِ نہٕ ووٚنُے۔ بہرحال، اگر کانٛہہ وَنہِ تہِ دُنیاہَس اندر، تیٚلہِ تہِ چھا گُنجٲیِش تَتھ؟ اہن حظ، اَتھ چھا گُنجٲیِش؟ اَتھ چھَنہٕ کٕہٕنۍ گُنجٲیِش۔ ورأى المجرمون النار۔ اور ییٚلہِ وۄنۍ مُجرِم وٕچھن جہنم، نار وٕچھن دَزان، وظنوا أنهم مواقعوها۔ بس، ییٚلہِ تِمن اَمہِ دۄہ جہنمس کُن نظر پیٚیہِ اور تِمن ترِ اصل پٲٹھۍ فِکرِ، بس وۄنۍ چھُ أتھۍ منٛز پیوٚن۔ کتھ اندر؟ جہنمس منٛز چھُ وۄنۍ پیوٚن۔ ولم يجدوا عنها مصرفا۔ اور امہِ نٮ۪بر نیرنٕچ یی نہٕ تِمن کانٛہہ وتھا پتھا نظرِ، جایہِ پناہ میلٮ۪کھ نہٕ امہِ بغٲر کُنہِ۔ أتھۍ جہنمس چھُ گژھُن، یہِ گژھِ یِمن کلیئر امہِ دۄہ کہِ ییٚتہِ چھُنہٕ کانٛہہ مدد کرن وول۔ یہِ اوس دُنیاہس منٛزٕے اکھ دھوکہٕ أکِس انسانس، بہٕ چھُس فلٲنِس آلو کران، سُہ چھُ مددس یِوان، بہٕ چھُس فلٲنِس آلو، مگر کٕہٕنۍ چھُنہٕ کٲنٛسہِ مدد کران۔ مدد کرن وول کُس چھُ؟ لا ناصر إلا هو۔ مدد کرن وول تہِ چھُ صرف کُس؟ صرف سُہ۔ ولقد صرفنا في هذا القرآن للناس من كل مثل۔ اللہ تبارک و تعالیٰ چھُ فرماوان، اَسہِ ہسا چھُ یَتھ قرآن پاکس منٛز لُکن ہٕنٛدِ خٲطرٕ ہر اعتبار أسۍ سمجھٲمٕتۍ، ہر اعتبار، ہر اعتبار چھِ اَسہِ سمجھٲمٕتۍ، ہر اعتبار چھِ اَسہِ مثال دِژمٕژ سمجھاونہٕ خٲطرٕ۔ وكان الإنسان أكثر شيء جدلا۔ مگر انسان ہسا آو اَسہِ نظرِ ساروی کھۄتہٕ زیادٕ جھگڑالو۔ مخلوق منٛز ساروی کھۄتہٕ زیادٕ بوٚڑ جھگڑالو کُس چھُ؟ انسان۔ اس لیے مطلب انسانس چھُ تہِ پزی عجیب فتنہٕ، عجیب پیٖنتی پیٖنتی لڑٲے ہر موقعس پٮ۪ٹھ۔ مطلب گرِ آسہِ تتہِ تہِ لڑٲے، آفسہِ آسہِ تتہِ تہِ لڑٲے، یعنی اکھ گٔے یِم لڑایہِ۔ بلکہِ چھُ روایتس اندر لیوٗکھمُت، اتھ اندر لیوٗکھمُت، اتھ آیتس تحت لیوٗکھمُت بعض مفسرینو اکھ واقعہ اکھ کہِ محشر کِس مٲدانس منٛز پرٛژھِ اللہ پاک أمِس بندس، دپٮ۪س، ہے، ژٕ وَن تہٕ مےٚ، ژےٚ نِش پیغمبر آیے میٲنۍ تعلیٖمات ہٮ۪تھ، ژےٚ مونتھا؟ ژےٚ اوٚنتھا تِمن پٮ۪ٹھ ایٖمان؟ یہِ دَپٮ۪س، اہن حظ، مےٚ مونُکھ دُنیاہَس منٛز چون توحیٖد تہِ مونُکھ، چٲنۍ پیغمبر تہِ مٲنِم، اور تِہنٛدٮ۪ن فرموداتو مُطابق پکنٲوٕم پنٕنۍ زندگی۔ یہِ چھُ اکھ بندٕ ونان، روایت أنمٕژ مُفسریٖنن وقتہٕ۔ وۄنۍ اللہ تعالیٰ چھُ ونان، اچھا، مگر نامۂ اعمالے چھُ چون بدل، اتہِ نہٕ یہِ لیکھتھٕے۔ اللہ تعالیٰ چھُ ونان، چٲنِس نامۂ اعمالس چھُنہٕ یہِ چیٖز لیکھِتھ۔ دَپان چھُس، بہٕ کیٛاہ مانہٕ نامۂ اعمال؟ یہِ چیٖز چھُس نہٕ بہٕ مانان حظ کینٛہہ۔ کُس؟ کوٚرُن نامۂ اعمالس اِنکار۔ مگر فرشتہٕ چھِنہ، ٲخٕر فرشتہٕ یِم ژےٚ دٔچھُن کھووُر ٲسی، یِم ژےٚ لیکھان، یہِ ژٕ اوسُکھ کران، تِمو چھُے نقل تھوٚومُت کٔرِتھ۔ دوٚپُس، ہے پاک پروردگارا، ژٕ وَن مےٚ اکھ چیٖز، یُس نہٕ مےٚ وُچھُے، بہٕ کیٛاہ مانہٕ تِہُنٛد؟ یُس نہٕ مےٚ وُچھُے، بہٕ کیٛاہ مانہٕ تِہُنٛد؟ مےٚ چھِنہٕ تِم زانٛہہ وٕچھمٕتی۔ بہٕ کیٛاہ، کٔمِس پٮ۪ٹھ کَرٕ اِنسان اعتماد؟ مےٚ چھُنہٕ وُچھمُتُے۔ مےٚ چھُ پانَس پَنٕنۍ پَے۔ مےٚ چھُ اَصٕل پٲٹھۍ پَتہ۔ دوٚپُس، اچھا، یہِ لوحِ محفوٗظ، پھِرُن نا یِمَن تہِ بُتھ۔ لوحِ محفوٗظَس منٛز تہِ چھُ یہِ لیکھِتھ ژےٚ مُتعلِق، ژےٚ چھُتھ نہٕ یِتھ پٲٹھۍ۔ أسۍ چھِ دَپان، اے الٰہ العالمین، ژےٚ نِش چھا مےٚ پناہ کِنہٕ چھَنہٕ پناہ؟ زیادتی نِش چھَنہٕ مےٚ پناہ ژےٚ نِش کہِ کانٛہہ پریشٲنی وریشٲنی؟ دوٚپُس، آ، تیٖژ ہن چھُ، کیٛاہ دٔلیٖل؟ دوٚپُس، مےٚ وَن حظ ژٕ، بہٕ وَنَے تیٚلہِ وۄنۍ اَکھ کَتھ۔ یُس نہٕ اِنسانَن یُس چیٖز نہٕ وُچھُے، سُہ کیٛازِ مانہِ؟ کُس چھُ وَنان؟ اِنسان چھُ کٔمِس برونٛہہ کَنہِ یہِ بحث کَران؟ رِوایتَس منٛز چھُ آمُت۔ یُس چیٖز نہٕ أمۍ وُچھُے، یُس غٲبَس منٛز کانٛہہ چیٖز، ٲخٕر سُہ کِتھ پٲٹھۍ مانو؟ اَمہِ پَتہٕ کَرِ اللہ تبارک و تعالیٰ أہٕنٛدِس ٲسَس مۄہر۔ لَگہِ أمِس لاک زیوِ، یہِ بولہِ نہٕ وۄنۍ۔ بس، أمۍ سٕنٛدۍ سٲری تان دِن أہٕنٛدِ شرکٕچ پانہٕ گوٲہی۔ یہِ حظ چھُ سٲلِم اَپُز وَنان، یہِ حظ اوس مُشرِک، یہِ نہ حظ اوس نہٕ موحد۔ تی فرماو، یہ اللہ کے سامنے جھگڑا۔ فرمان، یہ انسان بڑا جھگڑالو واقع ہوا ہے، بڑا جھگڑالو۔ وما منع الناس أن يؤمنوا إذ جاءهم الهدى۔ فرمان، ییٚلہِ یِمن برونٛٹھ کنہِ، ان کے سامنے جب ہدایت آئی، ییٚلہِ یِمن برونٛٹھ کنہِ ہدایت آو، تو اسے ماننے اور اپنے رب کے حضور معافی چاہنے سے آخر ان کو کس چیز نے روک دیا؟ فرمان، ییٚلہِ ہدایت آو یِمن نِش، وما منع الناس، لُکھ کٔمۍ چیٖزن رُکٲے، أن يؤمنوا، ایمان اننہٕ نِش؟ لُکو کیٛازِ اوٚن نہٕ ایمان؟ إذ جاءهم الهدى، ییٚلہِ تِمن نِش ہدایت آو، ایمانٕچ کتھ آیہِ، امہِ پتہٕ تہِ کیٛازِ اوٚن نہٕ یِمو ایمان؟ ويستغفروا ربهم، اور پننِس ربس کیٛازِ مٔنٛجِکھ نہٕ معٲفی؟ کٔمۍ چیٖزن رُکٲے یِم؟ إلا أن تأتيهم سنة الأولين أو يأتيهم العذاب قبلا۔ ہاں، تیٚلہِ چھُ باسان یہِ چیٖز، یِمو کوٚر نہٕ امہِ موٗجوٗب، کوٚرُکھ نہٕ ایمان قبوٗل، امہِ موٗجوٗب مٔنٛجِکھ نہٕ پننِس ربس معٲفی، شاید تیٚلہِ ییٚمہِ موٗجوٗب، أن تأتيهم سنة الأولين، یہِ پرٛانٮ۪ن سۭتۍ معاملہٕ کرنہٕ آو، اللہ تعالیٰ ہن یُس طریٖقہٕ پرٛانٮ۪ن سۭتۍ کوٚر عذابٕچ شکل، یِتھ پٲٹھۍ پرٛانٮ۪ن عذاب آو دِنہٕ، یا گژھِ أمِس سۭتۍ تہِ تیُتھُے معاملہٕ گژھُن۔ أو يأتيهم العذاب قبلا، یا گژھِ پننیو أچھو برونٛہہ کنہِ وٕچھُن پانس عذابُک شکار۔ کیٛاہ مطلب؟ یعنی ییٚلہِ أمِس برونٛہہ کنہِ آو اصٕل پٲٹھۍ ہدایتٕچ وَتھ، کِتھ پٲٹھۍ چھُ اللہ تعالیٰ سمجھاوان؟ ییٚمِس اِنسانَس برونٛہہ کنہِ اصٕل پٲٹھۍ ہدایت کھُلیو، أمِس توٚر فِکرِ، بہٕ چھُس غلط، کیٛاہ چھُس؟ بہٕ چھُس غلط، بہٕ چھُس شرکہٕ چٮ۪ن گٹن منٛز۔ اور توحیٖدُک عقیٖدٕ چھُنہٕ مےٚ کینٛہہ۔ بہٕ چھُس زیوِ وَنان، لیکن عملن چھُنہٕ مےٚ توحیٖدُک عقیٖدٕ کینٛہہ۔ مےٚ چھےٚ ہُتٮ۪ن تہِ شرک، ییٚتٮ۪ن تہِ شرک، مےٚ چھےٚ ہر رنٛگہٕ شرکہٕ چٮ۪ن گٹن منٛز چھُس بہٕ پھسیومُت۔ فرماوان، امہِ باوجوٗد چھُنہٕ ایمان انان۔ فِکرِ تٔرِتھ، کٲشِر پٲٹھۍ، فِکرِ تٔرِتھ چھُنہٕ یہِ ماننٕے۔ فرمان، تیٚلہِ کیٛاہ زن مانان؟ اور جُرم چھُ أمِس پتہ، مےٚ چھُ شرک کوٚرمُت، معٲفی تہِ چھُنہٕ منٛگنٕے۔ تِم دۄشوے چیٖز نہ کٔرِتھ چھُ گویا کہِ تیٚلہِ یہِ چیٖز یژھان، یہِ چھُ امہِ خٲطرٕ تیار، یہِ پرٛانٮ۪ن سۭتۍ کرنہٕ آو، ییٚتٮ۪ن مےٚ سۭتۍ تہِ کرنہٕ۔ یعنی یِتھ پٲٹھۍ پرٛٲنۍ آیہِ تباہ تہٕ برباد کرنہٕ، یِتھے پٲٹھۍ، ورنہ کیٛاہ کرِ ہے یہِ؟ اتھ حظ یہِ کرِ ہے نا توبہٕ۔ یِمن کیٛاہ خۄدایس معٲفی، یہِ کرِ ہے، یہِ پرِ ہے، یہِ انہِ ہے ایمان۔ لیکن نہ انُن، یہِ چھِ تیٚلہِ دٔلیٖل۔ وما نرسل المرسلين إلا مبشرين ومنذرين۔ فرمان، ییٖتۍ اَسہِ رسول سوٗز، پیغمبر سوٗز، تِم بنٲے أسۍ صرف، وۄنۍ دِژ اَسہِ زٕ چیٖز۔ عمل کرن والٮ۪ن دِن تِم خوشخبری اور جُرم کرن والٮ۪ن روزن تِم جہنم نِش کھوژناوان۔ یِہٕنٛز حیثیت چھِ، تمام رسولن ہٕنٛز حیثیت کۄس چھِ؟ ہاں، منذر اور بشیر، یا دِن خوشخبری، نتہٕ کھوژناوان۔ اللہ تبارک و تعالیٰ چھُ یہِ فرمان، رسولن دِژ اَسہِ یہِ کٲم، یا دِن بشارت اور نتہٕ کرن تنبیہ۔ ويجادل الذين كفروا بالباطل ليدحضوا به الحق۔ فرمان، لیکن تِم لوگ یِمو کفر کوٚر، تِم چھِ لڑٲے کران، غلط طریقہٕ اپنٲوِتھ، جھگڑٕ پٲدٕ کران، فساد پٲدٕ کران اور غلط مطلب کڑان حقس منٛز۔ ليدحضوا به الحق، تاکہ یِم سٲلِم کیٛازِ چھِ یِم کران؟ یہِ کیٛازِ چھِ یِم سٲلِم کران؟ تاکہ یِم بناون حقس مذاق۔ یہ فرماتے ہیں۔ ليدحضوا به الحق، تاکہ حقس دباوین یِم، حقس تھاوین دبٲوِتھ اور باطل کیٛاہ تھاوین؟ فرمان، یِم چھِ کران، یعنی بحث چھِ یِم کران، زٲنِتھ چھِ یِم بحث کران، یِم کافر لُکھ، منکر لُکھ، انکار کرن وٲلۍ لُکھ ہسا چھِ کران بحث اتھ منٛز، تاکہ حق روزِ چھُپِتھ۔ واتخذوا آياتي وما أنذروا هزوا، اور میانٮ۪ن آیاتن، بیٚیہِ یِم مےٚ سوٗزۍ یِمن کھوژناونہٕ، تِمن بناوان مذاق۔ تِمن کیٛاہ چھِ کران؟ تِمن چھِ مذاق کران۔ حقس چھِ دباوان پننہِ پننہِ تاویل کٔرِتھ۔ ومن أظلم ممن ذكر بآيات ربه، تَمہِ کھۄتہٕ بوٚڑ ظٲلِم کُس، ییٚمِس سانیو آیاتو سۭتۍ نصیحت آیہِ کرنہٕ، سانیو نِشٲنیو ذٔریعہٕ آو سمجھاونہٕ، فأعرض عنها، لیکن أمۍ مون نہٕ، أمۍ کوٚر اعراض اَمہِ نِش، ونسي ما قدمت يداه، اور أمۍ مشروو سُہ سٲلِم، ما قدمت يداه، أمۍ ہسا مشروو سُہ سٲلِم۔ ونسي ما قدمت يداه۔ یہِ کینٛژھا أمِس برونٛہہ کُن آو، یہِ سٲلِم مشروو أمۍ۔ إنا جعلنا على قلوبهم أكنة أن يفقهوه وفي آذانهم وقرا۔ اَتٮ۪ن چھِ مُفسِریٖن فرماوان یِمن آیاتن تحت فرماوان، ییٚلہِ اللہ تعالیٰ سٕنٛدۍ آیات یِن بوزناونہٕ، اصل پٲٹھۍ یِم سمجھاونہٕ، فِکرِ ترِ، نِشٲنی چھِ رۄب سٕنٛز پھٔہلِتھ ژۄپٲرۍ، لیکن اَمہِ باوجوٗد ییٚلہِ نہٕ اکھ اِنسان مانان چھُنہٕ، ییٚلہِ نہٕ اکھ اِنسان مانان چھُ، یہِ چھُ اعراض کران، ہر أکِس چیٖزَس مٔشراوان، سَمجھاوَن وٲلۍ تِمَن سۭتۍ تہِ لَڑٲے جھگڑٕ، بحث مُباحثہٕ کَران۔ اللہ تعالیٰ چھُ پَتہٕ أمۍ سٕنٛز یہِ رٔوِش ییٖژ ناپسنٛد گژھان، پَتہٕ چھُ اللہ تعالیٰ أہٕنٛدِس دِلَس قُلُف ترٛاوان۔ پَتہٕ چھُ أہٕنٛدِس دِلَس کیٛاہ لَگان؟ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، حق واضح گژھنہٕ برونٛٹھ پَتہٕ حقَس دَکہٕ دیُن، یہِ چھُ واریاہ مُشکِل آسان۔ بسا اوقات چھُ اللہ تعالیٰ پَتہٕ سزا دِوان کہِ چلو، اَکھ اِنسان اوس غفلتَس منٛز، أمِس آیہِ نہٕ کٲنٛسہِ ہٕنٛز کَتھ سَمٕجھ کِہیٖنۍ، چھُ اَنہِ گٔٹِس اَندَر۔ اللہ پاکَس چھُ معلوٗم کہِ أمِس چھُنہٕ وٕنہِ کَتھ یِوان سَمٕجھ، لیکِن ییٚمہِ وقتہٕ أکِس اِنسانَس اَصٕل پٲٹھۍ کَتھ آیہِ، أمِس چھُ اَصٕل پٲٹھۍ دِل تہِ مطمئن، دٮ۪ماغ تہِ مطمئن کہِ بہرحال بہٕ چھُس غلط، بہٕ چھُس غلط، حق چھُ ہُپٲرۍ، بیٚیہِ کیٛاہ سایڈٕ چھُ حق۔ اَمہِ باوجوٗد ییٚلہِ یہِ مانان چھُنہٕ، اَمہِ مطلب یہِ کیٛاہ چھُ وۄنۍ کَران؟ نہ حظ، یہِ چھُ تکبر۔ یہِ چھُ تکبرُک شکار۔ یہِ چھُ حقس جُکاوان، حقس برونٛہہ کنہِ چھُ پانہٕ جُکان۔ اور یہِ ہیوٗ تکبر، حق ٹھُکراوُن پننہِ نفسہٕ، پننہِ عہدٕ، پننہِ شہرتہٕ خٲطرٕ چھُ بدترین جُرم دُنیاہس منٛز۔ ییٚمہِ مُتعلق اللہ تعالیٰ فرماوان، "إنا جعلنا على قلوبهم أكنة"، أسۍ ہسا چھِ تیٚلہِ یِہنٛدٮ۪ن دِلن پتہٕ کیٛاہ کران؟ قُلُف کران۔ "أن يفقهوه"، اَمہِ نِش کہِ تِم چھِنہٕ پتہٕ ہٮ۪کان سمجھِتھ۔ پتہٕ اگر تِمن خبر کوتاہ سمجھاوو، تِمن چھُنہٕ تران فِکرِ کِہیٖنۍ۔ "وفي آذانهم وقرا"، اور تِہنٛدٮ۪ن کنن ہسا چھِ أسۍ ترٛاوان ڈاٹ۔ سُہ حظ چھِ أسۍ تھاوان، چھُنہ تھوٚپ اِنسان۔ تِہنٛدٮ۪ن کنن کیٛاہ چھِ تھاوان أسۍ؟ تھوٚپ۔ کیٛاہ مطلب؟ تِمن چھِ کن آسان، لیکن بوزنُک مطلب کیٛاہ گوٚو؟ یعنی تِم چھِ کنہٕ سۭتۍ ٹھیٖک بوزان، لیکن بوٗزِتھ یُس چیٖز پتہٕ دٮ۪ماغ سونٛچُن گوٚژھ، تِمن چھَنہٕ سۄ صلٲحیت روزان۔ گویا کہِ تِم چھِنہٕ بوٗزِتھ، بوٗزِتھ تہِ چھِنہٕ تِم بوزانٕے۔ دِلس منٛز چھِنہٕ تِمن پتہٕ، تِم چھِ سونٛچان باقٕے چیٖز، لیکن تِم چھِ رٕتِس نتیٖجس پٮ۪ٹھ واتان۔ سُہ چھُ تِمن پتہٕ سزا بسا اوقات لگان، ییٚلہِ تِم زیادٕ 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 ضد چھِ کران۔ "وَإِن تَدْعُوهُمْ إِلَى الْهُدَىٰ"، اگر حظ تُہۍ تِمن ہدایتس کُنتھ ناد دِیِو، ہدایتس کُن دعوت دِیِو، "فَلَن يَهْتَدُوا إِذًا أَبَدًا"، قیامت کِس صُبحس تام ہیٚکِو نہٕ تِمن ہدایت دِتھ۔ یِتھۍ تہِ چھِ کینٛہہ اِنسان آسان، یِمن پتہٕ کیٛاہ چھُ لگان؟ مۄہر چھُ لگان۔ کیٛاہ چھُ لگان؟ تۄہہِ چھا سمجھ یِوان؟ أسۍ ٲسۍ ییٚمہِ ہفتہٕ، أسۍ ٲسۍ ترٛےٚ ژور دۄہ اوٗرۍ أکِس پہاڑی علاقن کُن، ٲسۍ اوٗرۍ تھوڑا بہت گٔے دیٖنٕچ کتھا وتھا کرنہِ۔ أکِس بستی منٛز کوٚر مسجد اندر، تتہِ کیو تِمو جوانو یِمو پروگرام اوس تھوٚومُت، ووٚنُکھ تِمن، بٔڑ پہن مسجد چھِ سڑکہِ پٮ۪ٹھ، اتٮ۪ن گژھِ لُکن یُن واتُن سہل تہٕ آسان۔ بیٛاکھ ٲس بۄن پہن زٔمیٖنس منٛز، تور اوس مُشکِلٕے پہن تِمن واتُن۔ پتہٕ ووٚنُکھ تتھ بستی، اسہِ چھِ یِتھ پٲٹھۍ مہمان یِنہٕ وول تہٕ أسۍ کرو اتہِ دیٖنٕچ کتھ کرہو۔ تِمو دوٚپُکھ، ادٕ کینٛہہ چھُنہٕ پرواے۔ تہٕ کوٚر یِمو وۄنۍ اعلان۔ أسۍ ییٚلہِ توٚت وٲتۍ، مغربس چھُ مےٚ باسان یہِ اوٚڑ گھنٹہٕ ہیوٗ، تہٕ تِمو کوٚر یِمو فون، دوٚپُکھ، نہ، ییٚتہِ نہٕ کینٛہہ۔ کیٛاہ دوٚپُکھ؟ دوٚپُکھ، ییٚتہِ نہٕ کینٛہہ۔ یِمو دوٚپُکھ، ہے، کیٛازِ؟ دوٚپُکھ، نہ، ییٚتہِ نہٕ کینٛہہ۔ تُہۍ چھِو بدل، أسۍ چھِ بدل۔ چلو، بہرحال گوٚو وۄنۍ یہِ، تُہۍ چھِو بدل، أسۍ چھِ بدل۔ یہِ ؤنِتھ تہِ باسیو یوٗت تِمن خطرٕ، تِمو تھوٚو مٔشیٖد قُلُف۔ ہے، زٕ دۄہ برونٛٹھ چھِ یہِ کانٛہہ واقعہ۔ کیٛاہ تھوٚوُکھ؟ مسجد تھوٚوُکھ قُلُف۔ پتہٕ وَنیٛاو مےٚ پننِس، یُس مےٚ شٲگِرد اکھ اوس سۭتۍ، مےٚ دوٚپُس، یارا، تَلہ تُل ویٖڈیو۔ تُل ویٖڈیو، ہٲو یِمن بدنصیٖب اِنسانن، یِم زن یوٗت نفرت پھٲلاوان چھِ۔ ہٲیِو، ہاو یہِ مسجد ہُنٛد بورڈ، یہِ چھُ فلٲنۍ جایہِ مسجد، وٕچھِو حظ۔ مغربس چھِ کٔژ تام مِنٹ نٮ۪مازِ، یِمو تھوٚو قُلُف یَتھ بُنیادس پٮ۪ٹھ۔ حالانکہ دِتُکھ تہِ پانے اجازت، کانٛہہ آیو نہٕ حملہٕ کٔرِتھ اور، اَمہِ پتہٕ قُلُف تھوٚو۔ کیٛازِ تھوٚو قُلُف؟ اصل چھُ مےٚ تی وَنُن، قُلُف کیٛازِ تھوٚو؟ نہیں، پارٹی الگ نہیں۔ نہ، یہ بھی نہیں ہے کہ ایک اللہ کا بندہ آ جائے گا۔ کینٛژن نفرن ترِ فِکرِ۔ نہ، نہ، نہ۔ شریٖرن توٚر فِکرِ، کینٛہہ چھِ یتھ منٛز نیوٗٹرل۔ سٲری ما چھِ آسان؟ بدتریٖن چھِ آسان ہر کُنہِ بستی منٛز کمٕے۔ شریٖر چھِ آسان کمٕے، تِم چھِنہٕ زیادٕ آسان۔ فتنہٕ گٔرۍ حظ، فتنہٕ گٔرۍ یَتھ أسۍ وَنان چھِ، تِم چھِ کمٕے آسان۔ فتنہٕ گرٮ۪ن توٚر فِکرِ، ییٚتہِ چھِنہٕ سٲری فتنہٕ کینٛہہ۔ یَتھ منٛز چھِ بِچٲرۍ سیوٚد سادٕ نٮ۪ماز پَروٕنۍ لُکھ۔ ییٚلہِ مولوی صٲب دوٗرِ پٮ۪ٹھ آو، بالفرض اگر أمۍ سٕنٛز کَتھ یِمَن دِلَس لٔج، نتیٖجہٕ نیرِ اَسہِ۔ یہِ گژھِ پارٹی کمزور۔ وۄنۍ کیٛاہ بَنہِ؟ اے معاملہٕ عجیب۔ یعنی مت سن۔ پھر میں نے بات کی، بۄنہٕ کَنہِ مسجد منٛز، پتہ نہیں مجھے بھی کیا جذبات آ گئے، تُہۍ چھِو پتہٕ میٲنۍ پَیی۔ تَتہِ ترٛوو خۄدایَن سٲلِم تَمی اعتبار۔ بہٕ اوسُس دَپان، نہ، بہٕ وَنہٕ یِمَن کِہیٖنۍ، ترٛٲیِو، لیکن تَتہِ کَتہِ چَلہِ ہا؟ مےٚ دوٚپ، یہِ ہاو ٲسۍ مےٚ دادٕ، مےٚ نٲوۍ زٕ قٕسٕم۔ اَکھ چھُ شیطان سٕنٛدۍ ایجنٹ آسان، تِم تہِ چھِ مےٚ دادٕ۔ بعینہ شیطان سُنٛد مِشن پکناوان۔ بعینہ، یُس حق نِش رُکاوِ، سُہ کیٛاہ؟ یُس رُکاوٹ ترٛایہِ لُکن، تُہۍ مہٕ بوٗزِوٕے حق، یہِ کیٛاہ چھُ؟ یہِ چھَنا شیطان سٕنٛز کوٗشِش؟ لا تسمعوا لهذا القرآن والغوا فيه۔ قرآن پاک مہٕ بوٗزِو۔ یِم ٲسۍ نا مُشرِک وَنان، شور کٔرِو۔ دوٚپُکھ، نبی علیہ السلام تہِ گٔیے دَگہِ سان دیٖنٕچ کَتھ بوزناونہِ طائف۔ گٔے نا؟ تَتہِ تہِ کیٛاہ ووٚنُکھ تِمو؟ تَتہِ تہِ ٲسۍ نہٕ سٲری طائفٕکۍ خراب کینٛہہ، لیکن تَتہِ اوس سسٹم تھوٚومُت زِٹھیو تیوٗت مضبوٗط بنٲوِتھ۔ لۄکٹیو دوٚپُکھ، ہے، أسۍ کَتہِ ہٮ۪کو تیٖتِس کالَس بوٗزِتھ؟ ییٖتِس کالَس نہ حظ تُہۍ سٲنۍ زِٹھۍ کیٛاہ دِنو؟ دوٚپُکھ، اچھا، ییٚتہِ چھُ یِہوٚے طریٖقہٕ۔ اہن حظ، اس لیے گٔے۔ وۄنۍ وَنہٕ بہٕ اوقافَس نِش گژھِ مُشکِلٕے پَہَن۔ بہرحال وۄنۍ وَنو تی۔ گٔے کٕمَن نِش؟ زِٹھٮ۪ن نِش۔ تِمو کیٛاہ ووٚن زِٹھٮ۪و؟ اچھا، ییٚتہِ نہ حظ۔ سانہِ بستی منٛز چھُنہٕ یہِ اجازت۔ نبی علیہ الصلوۃ والسلامن چھُ وَنان، سانہِ بستی منٛز نہ حظ دیٖن بوزناوُن کینٛہہ۔ تیُتھ ہیٚکا بوزناوُن؟ بلکہِ دوٚپُکھ، نیٖرِو ییٚتہِ۔ یہِ چھِ أسۍ طائفٕکۍ تِم بدتریٖن اِنسان، یِمو یہِ ہِش حرکت کٔر، یۄس آز تہِ کٲنٛسہِ کٔر، یا یُس آز تہِ کانٛہہ کران چھُ۔ حالانکہ معاملہٕ چھُ عجیٖب، یہِ مسجد چھَنہٕ کٲنٛسہِ ہٕنٛز۔ ان المساجد للہ، مسجد کٕہٕنٛز چھِ؟ ٹھیٖک، اللہ تعالیٰ ہن کوٚر یہِ کلیئر، مسجد چھَنہٕ کٲنٛسہِ ہٕنٛز کینٛہہ۔ یہِ چھِ سٲری دَپان، اہن حظ، أسۍ تہِ کَتہِ چھِ وَنان، یِیِن پٔرِن نٮ۪ماز۔ ٹھیٖک، فلا تدعوا مع اللہ احدا۔ دوٚپُکھ، مسجد ہُنٛد بُنیاد کَتھ بُنیادَس پٮ۪ٹھ گژھِ آسُن؟ اَتہِ گژھِ نہٕ آسُن خۄدایَس بغٲر بیٚیہِ کٲنٛسہِ منٛگہٕ منٛگہٕ۔ یِم تَتہِ یُس منٛگہٕ منٛگہٕ خۄدایَس بغٲر، بلکہِ خۄدایَس تھایہِ أتھی، بلکہِ باقیَن سارنٕے منٛگہِ، سارنٕے حظ، کٕہٕنۍ چھُنہٕ پَرٕ۔ خصوٗصاً یِم ییٚمہِ دُنیا درٛٲے، تِمَن سارنٕے منٛگہِ، تِہِنٛدِ خٲطرٕ گٔے مٔشیٖد یَلہٕ، یِم خۄدایَس یوت منٛگن۔ جی مسجد ہٕنٛز مقصد کیٛاہ زَن کَرِ؟ مطلب، یوٗت چھُ وٕنکیٚنَس۔ تو اس پر آیا، وَإِن تَدْعُوهُمْ إِلَى الْهُدَىٰ، اگر تُہۍ یِمَن ہدایتَس کُن بُلٲیِو، فَلَن يَهْتَدُوا إِذًا أَبَدًا۔ کٔژ مِنٹ چھِ بانگہِ؟ 5 مِنٹ، ٹھیٖک ہے۔ فَلَن يَهْتَدُوا إِذًا أَبَدًا، ہرگز لَبن نہٕ یِم ہدایت، بالکل نہٕ کِہیٖنۍ۔ کیٛازِ؟ تِمَن چھُ خۄدایَن قُلُف ترٛوومُت دِلَن۔ خۄدایَن قُلُف ترٛاوان، پَتہٕ کَتہِ بوزِ؟ کیٛاہ حالات؟ مطلب، اِنسان چھُ دَپان، وَدٕ ہاو۔ چھُنہٕ حظ وَنان؟ مطلب، کٕم کٕم تعلیٖمات چھِ؟ مطلب، مےٚ چھُ مٔنٛزۍ دِل کَران کہِ بہرحال کٔشیٖرِ ہُنٛد چھُ واریاہ زیادٕ حق۔ کٔشیٖرِ وَنہٕ ہاو، یُس اولیاء کرامو تۄہہِ دیٖن دیُتمُت چھُ کٲشرٮ۪و، تَتھ چھُ وٕنکیٚس واریاہ زیادٕ گڑبڑ یِوان کرنہٕ۔ یہِ چھُنہٕ وٕنکیٚس سُہ چیٖز یِوان وَننہٕ کینٛہہ، اولیاء کرامن ناوَس پٮ۪ٹھ چھُ بدل کینٛہہ تام۔ خبر اَمہِ سۭتۍ تہِ ما گژھِ کانٛہہ انتشار تہٕ چھُنہٕ مُنٲسِب۔ بہٕ اوسُس حرمس منٛز نٮ۪ماز پٔر، مغرب نٮ۪ماز پٔر۔ مےٚ لَڑیوس اکھ بُزرگ، 55، 60 آسہِ ہا سُہ وٲنٛسہِ، پاکستانُک۔ مغرب چھِ چنانچہ ترٛےٚ رکٲژ نٮ۪ماز، سیوٚدُے کتھا۔ چھَنہ ترٛےٚ رکٲژ؟ نفل ییٚلہِ تہِ اِنسان پرِ، یا پرِ زٕ نتہٕ ژور۔ اکھ ترٛےٚ چھُ نفل، طاق ما چھُ نفل؟ اَمہِ پتہٕ چھِ وۄنۍ ترٛےٚ رکٲژ ییٚلہِ اِمام صٲب مۄکلٲو، أسۍ چھِ بیٖٹھۍ پٲرِس مۄختصر پنُن پنُن کلمات، تہٕ وۄنۍ چھِ دُعا پانہٕ پانہٕ اِنسان کرٲنی۔ کانٛہہ کانٛہہ چھُ وۄتھان تہٕ مےٚ لَرِ ووٚتھ یہِ بُزرگ تھوٚد، أمۍ پٔر نٮ۪ماز۔ تہٕ یہِ ووٚتھ تیوٗت جلدی کہِ أمۍ پوٚر نہٕ۔ اِنسان چھُنہٕ حظ نٮ۪مازِ پتہٕ کلمات توتہِ لاینہٕ زٕ ژور پران، فرض نٮ۪ماز، أمۍ پوٚر نہٕ کِہیٖنۍ تہٕ ووٚتھ تھوٚد۔ تہٕ مےٚ گوٚو أتی شک۔ مےٚ دوٚپ، یوٗت جلدی کیٛازِ ووٚتھ یہِ تھوٚد نٮ۪ماز پرنہِ؟ کُس؟ ہُمہِ پھِرِ سلام سۭتۍ ووٚتھ تھوٚد۔ ہاں، مےٚ دوٚپ، تیٚلہِ تہِ وٕچھو، بسا اوقات چھِ اِنسانَس تقاضہٕ آسان، جلدی پرِ سُنت تہٕ نیرِ تِتھی گٔژھِتھ۔ لیکن بہٕ چھُس وۄنۍ دھیان تھٲوِتھ، أمۍ پرِ زٕ رکٲژ، أمۍ پھِر نہٕ سلام کینٛہہ، ووٚتھ ترٛیٚیِمہِ۔ اَمہِ پتہٕ پٔرٕن ترٛیٚیِمہِ، أمۍ پھِر سلام۔ مےٚ دوٚپ، او، میون شک ہے صحیح۔ مےٚ دوٚپ أمِس، حٲج صٲب، ژٕ پھِر تہٕ یہِ کُن مےٚ کُن۔ دوٚپُس، کَتہِ چھُکھ روزان؟ فلٲنۍ جایہِ۔ دوٚپمَس، پوٚز ؤنۍ زِ، غلط ؤنۍ زِ نہٕ کینٛہہ۔ ژےٚ کیٛازِ پوٚرُتھ مغرب دُبارٕ؟ دوٚپُن، تِکیٛازِ یُس ییٚتہِ اِمام چھُ، سُہ چھُ کافر۔ کیٛاہ دوٚپُن؟ ہاں، اس کی ویڈیو ہے، تُہۍ دٔپِو نا، ژٕ چھُکھ شاید پننُے خیال ونان، لایو ویڈیو ہے اس کی۔ یعنی ییٚمہِ وقتہٕ بہٕ تٔمِس سۭتۍ یہِ کَتھ چھُس کران، مےٚ ووٚن سۭتۍ سۭتۍ کہِ ژٕ بناو یہِ مسجد، تاکہِ أسۍ پننِس علاقس منٛز وَنو، تُہۍ وٕچھِو کُس طوٗفان چھُ، کیٛاہ عقیٖدٕ چھِ یِوان لُکن ہٕنٛدٮ۪ن۔ سُہ چھُ ویٖڈیو، سُہ چھُ، مےٚ چھُنہٕ پَے سُہ کَمہِ عنوان چھُ یوٗٹیوٗبَس پٮ۪ٹھ۔ بہٕ وَنہو تۄہہِ ورنہ عنوان تہِ، سُہ چھُ 2-3 مِنٹَن ہُنٛد چھُ سُہ غالباً۔ سُہ تٔمِس نفرَس سۭتۍ چھُس بہٕ کَتھ کَران، سُہ چھُ تٔمۍ سٕنٛز آواز تہِ بوزان ٹھیٖک پٲٹھۍ۔ تٔمِس ووٚن مےٚ، "ژٕ کیٛاہ وَنان؟" دوٚپُن، "ہاں، أمِس چھُنہٕ عقیٖدَے درُست۔ یہِ کَتہِ چھُ مُسلمان؟" "اچھا، یہِ کٔمۍ ووٚننُے ژےٚ؟" دوٚپُن، "ہے، مےٚ چھَنہٕ بحث کَرٕنۍ۔" مےٚ دوٚپُس، "خۄدا رَچھ، ژٕ وَنان کیٛاہ چھُکھ ژٕ یہِ؟ تُہۍ سوٗنٛچِو۔ اللہ اکبر۔ یعنی ییٚلہِ پَتہٕ خۄدا صٲب قُلُف چھُ لاگان، پَتہٕ چھُنہٕ سَمجھ یِوان۔ پَتہٕ وَنہِ تٔمِس سۭتۍ، دَپٮ۪س، "ژٕ ما چھُکھ روومُت؟" مطلب، تٔمِس ہیٚکہِ شُر تہِ ؤنِتھ، چھُ غلط وَنان، وَنٮ۪س نہ حظ۔ لۄکُٹ شُر تہِ وَنٮ۪س نہ، ہُہ مانیٛا؟ قُلُف چھُنہ لوٚگمُت، سُہ کَتہِ مانہِ؟ مےٚ ووٚنُس، مےٚ ہیوٚت سَمجھاوُن، دوٚپُن، نہ، مےٚ چھُنہٕ بوزنٕے۔ اللہ پاک کَرِ معاف۔ اللہ۔ وربك الغفور ذو الرحمة، تُہُنٛد رب چھُ معاف کرن وول، رحمت وول۔ لو يؤاخذهم بما كسبوا لعجل لهم العذاب۔ اللہ تعالیٰ ییٚتٮ۪ن اکھ دٔلیٖل دِوان کہِ یِم یِم وۄنۍ جُرم چھِ کران، یِمن چھُنہٕ ہدایتٕے، یِمو چھُ، یعنی یِہنٛدٮ۪ن دِلن چھِ وۄنۍ مۄہر لٔجمٕژ، یِم کرن مزیٖد جُرم۔ اچھا، ییٚلہِ یِم یوٗت زیادٕ نافرمان تہٕ خۄداے کیٛازِ دِ یِمن سزا؟ یِمن کیٛازِ نہٕ پکڑ گژھان؟ اللہ تعالیٰ فرماوان، تِکیٛازِ تُہُنٛد پروردگار چھُنہ غفور، بیٚیہِ رحمت وول۔ لو يؤاخذهم بما كسبوا، یِہنٛزِ کمایہِ پٮ۪ٹھ اگر اللہ تعالیٰ یِمن پکڑ کرِ ہا، یِم کران چھِ، اگر تتھ پٮ۪ٹھ اللہ پاک یِمن پکڑ کرِ، لعجل لهم العذاب، تیٚلہِ کرِ تِمن سُہ جلدی۔ تیٚلہِ چھُ جلدی تِمن سزا دیُن، تیٚلہِ چھُ تِمن جلدی سزا دیُن۔ بل لهم موعد، مگر تِہنٛدِ خٲطرٕ چھُ اکھ وعدُک دۄہ، وعدٕچ اکھ جاے۔ یعنی اللہ تعالیٰ چھُ بُردُبار، تٔمۍ چھُ اکھ وقت تھوٚومُت تِہنٛدِ خٲطرٕ۔ تمہِ برونٛٹھ کرِ نہٕ سُہ تتھ پننِس وعدس، ان الله لا يخلف الميعاد۔ اللہ تعالیٰ چھُنہٕ، بہرحال، دپان اللہ تعالیٰ یِہنٛدِ خٲطرٕ اکھ وقت تھوٚومُت، لن تجدوا من دونه موئلا۔ یِہنٛدِ خٲطرٕ چھُ اکھ، اتھ وعدٕ خٲطرٕ چھُ اکھ وقت مقرر، اس سے بچ کر بھاگ نکلنے کی یہ کوئی راہ نہ پائیں گے۔ تتہِ ہیٚکن نہٕ یِم ژٔلِتھ۔ وتلك القرى اهلكناهم۔ فرماوان، یِم بستی، یِم تۄہہِ نظرِ چھِ یِوان، اهلكناهم، یِمن متعلق طے چھُ آمُت کرنہٕ، یِمن تۄہہِ تہِ چھُ معلوم، اَسہِ چھُ یِمن سزا دیُتمُت۔ لما ظلموا، ییٚلہِ تِمو کیٛاہ کوٚر؟ ییٚلہِ تِمو ظُلم کوٚر، اللہ تعالیٰ سٕنٛز نافرمٲنی کٔر، تُہۍ چھِو نا وٕچھان یِم بستی، اَسہِ چھُ تِمن سزا دیُتمُت۔ وجعلنا لمهلكهم موعدا، اور یِہنٛدِ ہلاکت خٲطرٕ تہِ اوس اَسہِ اکھ وقت مقرر۔ یعنی ووٚنُن اللہ تبارک و تعالیٰ فرماوان کہِ تُہۍ وٕچھِو، یِمن لوٗکن کیٛازِ چھُ یہِ دھوکہٕ؟ یعنی یِم چھِ بسا اوقات پتہٕ پننِس پانس ونان، ہے، اگر أسۍ نافرمانٕے آسہو، تیٚلہِ یی ہا نہٕ اَسہِ عذاب۔ اَسہِ یوٗت کال ووت یی کران۔ نہ، یہِ کتہِ چھُ أزیُک کار؟ یہِ ووت اَسہِ کوتاہ کال کران؟ اَسہِ ووت 20 ؤری، 50 ؤری کران۔ اَسہِ کوٚر نہٕ اللہ تعالیٰ ہن کانٛہہ چیٖز حظ کِہیٖنۍ، بلکہِ أسۍ چھِ دۄہ کھۄتہٕ دۄہ پھۄلان تہٕ پھۄلان۔ اللہ تعالیٰ فرموو، یہِ چھَنہٕ دٔلیٖل، یِہنٛدِ صحیح آسنٕچ چھَنہٕ کینٛہہ۔ أکِس اِنسانَس گژھِ نہٕ پکڑٕے دُنیاہَس منٛز تہٕ پَتہٕ دَپہِ، بہٕ چھُس صحیح فرمان، نہ، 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 نہ۔ بلکہِ عقیٖدٕ ییٚمِس غلط آسہِ، سُہ چھُ غلط، چاہے پَتہٕ أمِس دُنیاہَس منٛز پکڑ گٔژھتن یا متہٕ گٔژھتن۔ وجہ کیٛاہ چھُ؟ اگر اللہ تعالیٰ، یہِ چھُ مغفرت کرن وول، بُردُبار، یہِ چھُنہٕ جلدی سزا دِوان کینٛہہ، أمِس چھُ تھوٚومُت اکھ وقت متعین أہنٛدِ سزا خٲطرٕ، سُہ ییٚلہِ واتہِ، سُہ دِیہِ سزا۔ اَمِچ دٔلیٖل چھو، دیٖتو بٔستِین نظر، خۄدایَن اوس طے کوٚرمُت تِہنٛدِ خٲطرٕ اکھ وقت عذابُک، تِمن میلیو۔ سُہ آو تِمن دِنہٕ، تِمو ہیوٚک نہٕ تَتٮ۪ن ہورٕ یورٕ ژٔلِتھ۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك۔